تقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اللهم يا قاضي الحاجات، اقض حاجاتنا. اللهم يا دافع البليات، ادفع بلياتنا. اللهم يا شافي الأمراض، اشف أمراضنا. اللهم يا حلال المشكلات، حل كل مشكلاتنا. اللهم يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا. اللهم يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال رسول الله صلى الله عليه وسلم: من صام رمضانا إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام رمضانا إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال الله تبارك وتعالى في شأن حبيبه الكريم صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری عقیدت و احترام سان، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه. محمد وبارك۔ اللهم صل على سيدنا محمد وأصحاب سيدنا محمد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد۔ صلاة وسلام عليك يا رسول الله۔ صلاة وسلام عليك يا حبيب الله۔ صلاة وسلام عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين۔ زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ بس اکھ نظر مےٚ کٔرۍتو، ژلنم مےٚ دٲدۍ سٲری۔ بس اکھ نظر مےٚ کٔرۍتو، ژلنم مےٚ دٲدۍ سٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا۔ کس ونہٕ ستم مےٚ کٔرۍ کٔرۍ، مجروح گوٚمُت بہٕ سورُے۔ کس ونہٕ ستم مےٚ کٔرۍ کٔرۍ، مجروح گوٚمُت بہٕ سورُے۔ مرہم مےٚ پانہٕ کٔرۍزٮ۪م، چھے پانہٕ تاجدٲری۔ واے مرہم مےٚ پانہٕ کٔرۍزٮ۪م، چھے پانہٕ تاجدٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ مٹی ژےٚ چھُستھ بہٕ روٚٹمُت، گٹہِ منٛز مےٚ گاش دِکھ۔ یا رسول اللہ، مٹی ژےٚ چھُ چھُ سورُے ژےٚ نظرِ تل چھُے۔ کرتم مےٚ غم گُسٲری یا رسول اللہ، سورُے ژےٚ نظرِ تل چھُے۔ کرتم مےٚ غم گُسٲری زخمی۔ ژھارے دوا۔ بس اکھ نظر مےٚ کٔرِتو، ژلنم۔ بس اکھ نظر مےٚ کٔرِتو، ژلنم مےٚ دٲدۍ سٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے۔ لچھِ بٔز سلام پٔرۍ پٔرۍ راتس دۄہس مےٚ آو۔ لچھِ بٔز سلام پٔرۍ پٔرۍ راتس دۄہس مےٚ آو۔ بس اکھ جواب دِکھنا، ژلہِ غم مےٚ بے قراری۔ واے بس اکھ جواب دِکھنا، ژلہِ غم مےٚ بے قراری۔ زخمی جگر مےٚ گوٚمُت، ژھارے۔ دِوان زخمی جگر مےٚ گوٚمُت، ژھارے۔ ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ ما، بس بوز داد میونُے میانہِ نبیا۔ ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ ما، بس بوز داد میونُے یا رسول اللہ۔ ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ ما، بس بوز داد میونُے۔ ساروٕے بہٕ ترٛوومُت چھُس، ژےٚ پتہٕ تُجِم مےٚ خٲلی۔ ساروٕے بہٕ ترٛوومُت چھُس، ژےٚ پتہٕ تُجِم مےٚ خٲلی۔ زخمی جگر مےٚ گوٚمُت، ژھارے۔ بس اکھ نظر مےٚ کٔرِتو، ژلنم۔ چھُے شوق چانہِ حٲمی سجدٕ کران خدایس۔ یا رسول اللہ، چھُے شوق چانہِ حٲمی سجدٕ کران خدایس۔ بیٚیہِ وَنُس یا رسول اللہ، چھُے شوق چانہِ سٲیِل سجدٕ کران خدایس۔ وۄنۍ چھُے سوال۔ وۄنۍ حض چھُے سوال تٔسۍ سُنٛد، کرتم قبول سٲری۔ زخمی جگر مےٚ گوٚمُت۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری؟ بس اکھ نظر مےٚ کٔرۍتو، ژلنم مےٚ دٲدۍ سٲری۔ یا اللہ سٲنۍ عرضی کر قبول، یا اللہ سٲنۍ منٛگہٕ منٛگ کرٕنۍ کر قبول، یا اللہ زمے وسیلے ماہ مبارک از دِ اسہِ ییٚمہِ وبٲیی بٮ۪مارِ نِش نجات۔ یا اللہ، اسہِ دِ ییٚمہِ وبٲیی مرضہٕ نِش نجات۔ یا اللہ، یِم تہِ اَمہِ مرضٕکۍ شِکار گٔے، یا اللہ، تِمن بخش شفا۔ یا اللہ، یِم وُنہِ محفوٗظ چھِ، یا اللہ، اسہِ تھاو اَمہِ نِش محفوٗظ۔ یا اللہ، یہِ جماعت تھاوُن اَمہِ کہِ شر نِش محفوٗظ، اَمہِ وبا نِش محفوٗظ۔ یا اللہ، اسہِ رچھ قحط و وبا نِش، اسہِ رچھ جملہ امراضو نِش۔ یا اللہ، اسہِ تھاو محفوٗظ جملہ امراضو نِش۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، اور ییٚمۍ رب العالمینن اسہِ یتھ عظیم رٮ۪تس اندر پانس قریب دیُت یِنُک توفیق، اور خصوصاً یتھ جمعہس اندر دیُتُن بیٚیہِ اسہِ پانہٕ ؤنۍ ملاقات کرنُک توفیق۔ تہٕ معزز سامعین و ناظرین، بے سین بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین و ناظرین، از چھُ ییٚمہِ ماہِ مبارکُک ترٛیٚیِم جمعہ، اور یتھ جمعہس پٮ۪ٹھ چھُ مےٚ ارادٕ کوٚرمُت کہِ انشاءاللہ از کرو اعتکافس متعلق بیان، تہٕ بیٚیہِ یِم اسہِ صدقہٕ خیرات چھِ یتھ اندر کرٕنۍ، یُس واجب اسہِ پٮ۪ٹھ صدقہٕ فطر چھُ، امہِ کٮ۪ن مسائلن متعلق کرو کوٗشش بیان کرنٕچ۔ امہِ برونٛہہ کرو گۄڈٕ کینٛہہ حدیث پاک ییٚمہِ رٮ۪تہٕ کِس فضیلتس پٮ۪ٹھ، روزن کِس فضیلتس پٮ۪ٹھ بیٚیہِ عرض۔ چونکہ عنوان چھُ ماہ رمضانٕچ فضیلت۔ اللہ تعالیٰ کرن بیان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ فرماوان، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم لعلکم تتقون۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ باقی اقوامن پٮ۪ٹھ روزٕ آسہٕ فرض کٔرمٕژ۔ لعلکم تتقون، تاکہ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ اور اتھ آیتس کرٕ بہٕ تھوڑا بہت شرح کرنٕچ کوٗشش، چونکہ یُس امت محمد صلی اللہ علیہ وسلم، یعنی أسۍ چھِ، اسہِ چھُ اللہ تعالیٰ گۄڈٕنیتھ حکم کران، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ۔ اور سۭتۍ چھُ رب العالمین فرماوان، کما کتب علی الذین من قبلکم۔ اے امت محمد صلی اللہ علیہ وسلم، یُتھ نہٕ تۄہہِ یہِ گِران گژھِ، یُتھ نہٕ تۄہہِ باسہِ کہِ خبر اسہِ ما ترٛٲو اللہ تعالیٰ ہن شاید آزمٲیش تِژھ کہِ أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ۔ نہ، تِژھ کتھ چھنہٕ کینٛہہ، بلکہِ یِم تۄہہِ برونٛہہ قوم ٲسۍ، تِمن پٮ۪ٹھ تہِ آسہٕ روزٕ۔ یہِ چھُس نہٕ بہٕ تۄہے یوت پٮ۪ٹھ یِم روزٕ فرض کران، یِم تۄہہِ برونٛہہ اقوام ٲسۍ، یِم تۄہہِ برونٛہہ اقوام ٲسۍ۔ یعنی گۄڈٕ چھُ رب فرماوان، اے ایمان والیو، تۄہہِ پٮ۪ٹھ چھُ ماہ رمضان چہِ روزٕ فرض۔ سۭتۍ چھُ رب فرماوان، تاکہِ أمِس بندس ما گژھِ، یہِ ما کرِ پننہِ کمزوری کُن ما کرِ نظر، خبر بہٕ ہٮ۪کا روزٕ روٗزِتھ۔ بہٕ ہٮ۪کا گرمی منٛز یِم روزٕ تھٲیِتھ؟ سۭتۍ چھُس رب فرماوان، ژےٚ ما گژھِ نہ یہِ پننہِ جایہِ خوف؟ ژےٚ ما باسہِ نہ پننہِ جایہِ خبر، شاید ما کوٚر ربن مےٚ پٮ۪ٹھ تِژھ ذمہٕ دٲری یۄس نہٕ شاید ژٕ ذمہٕ دٲری نہ ہٮ۪ککھ وٲلِتھ؟ نہ، تِژھ کتھ چھَنہٕ کینٛہہ۔ یِم ژےٚ برونٛہہ یِم لُکھ آمٕتۍ ٲسۍ، یِم ژےٚ برونٛہہ یِم اقوام ٲسۍ، تِمن پٮ۪ٹھ تہِ آسہٕ روزٕ فرض۔ لعلکم تتقون، تاکہِ ژٕ بنکھ امہِ سۭتۍ متقی تہٕ پرہیزگار۔ باقین قومن پٮ۪ٹھ آسہٕ روزٕ فرض، اور یِتھے پٲٹھۍ کٔر ربن یتھ امت محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ روزٕ فرض۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر باقین قومن پٮ۪ٹھ یِتھ پٲٹھۍ ربن آسہٕ روزٕ فرض کٔرمٕژ، تِتھے پٲٹھۍ کٔر ربن امت محمد صلی اللہ علیہ وسلم، میٲنِس امتس پٮ۪ٹھ، فرمو رسول صلی اللہ علیہ وسلم، تِتھے پٲٹھۍ کٔرکھ میٲنِس امتس پٮ۪ٹھ تہِ روزٕ فرض۔ یِتھ پٲٹھۍ تِمن اوس روزٕ روزُن، یِتھے پٲٹھۍ چھُ میٲنِس امتس تہِ روزٕ روزُن۔ مگر فرمووُکھ، مگر میٲنِس امتس دیُت اللہ تعالیٰ ہن، یِتھ پٲٹھۍ باقین قومن دیُتُن یِمن روزن ہُنٛد جزا، یِمن روزن ہُنٛد ثواب کوٚرنکھ عطا، یِتھے پٲٹھۍ کرِ میٲنِس قومس تہِ یِمن روزن ہُنٛد جزا عطا۔ مگر تمہِ جزا علاوٕ کرکھ اللہ تعالیٰ پانٛژھ تِتھۍ جزا عطا، یِتھۍ جزا نہٕ تِمن قومن عطا ٲسۍ آمٕتۍ کرنہٕ۔ پانٛژھ خوٗبی کرِ بیان رسول اللہ، پانٛژھ جزا کرِ بیان رسول اللہ، پانٛژھ تِتھۍ ثواب کرِ بیان رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ قٕسمُک ثواب نہٕ باقین قومن، بلکہ خصوٗصی طور آو کرنہٕ امت محمد صلی اللہ علیہ وسلمس یہِ ثواب عطا۔ فرمو، عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، أعطيت أمتي خمس خصال في رمضان۔ فرمو، پانٛژھ خصلت آیہِ، پانٛژھ خوٗبی آیہِ عطا کرنہٕ میٲنِس امتس یتھ ماہ رمضان کِس بارس اندر۔ لم تؤتهن أمة قبلهم، یِم نہٕ برونٛٹھمٮ۪ن قومن عطا آسہٕ آمژٕ کرنہٕ کینٛہہ۔ یِم تۄہہِ برونٛہہ قوم ٲسۍ، تِمن ٲس نہٕ امہِ قٕسمٕکۍ پانٛژھ خصوٗصیات آمژٕ کرنہٕ کینٛہہ، صرف آیہِ میٲنِس امتس عطا کرنہٕ۔ خلوف فم الصائم أطيب عند الله من ريح المسك۔ فرمووُکھ، اکھ گۄڈٕنِچ خصوٗصیت میٲنِس امتس، میانہِ امت کٮ۪ن روزدارن یہِ، یۄس نہٕ باقٕے کُنہِ قومس ٲس عطا آمٕژ کرنہٕ، سۄ گٔے یہِ کہِ یُس میانہِ امتُک روزدار آسہِ، یۄس أمِس روزدارس ٲسہٕ منٛز بدبوٗ نیرِ، یۄس أمِس خٲلی میادٕ پٮ۪ٹھ سۄ مُشُک کھسہِ، پانس آسہِ نہٕ أمِس سُہ مُشُک پسنٛد کینٛہہ۔ انسانس ییٚلہِ خٲلی چھُ میادٕ گژھان دُپہرس، دُپہر پتہٕ ییٚلہِ أمِس خٲلی چھُ میادٕ گژھان، اَمہِ پتہٕ چھُ اکھ مُشُک کھسان اَمہِ خٲلی میادٕ پٮ۪ٹھ، یُس مُشُک نہٕ انسان پانہٕ تہِ چھُ برداشت کران، پانس تہِ چھُ یہِ مُشُک چھُنہٕ پسنٛد، انسان پنُن مُشُک تہِ کران پسنٛد کینٛہہ، پننہِ یہِ خٲلی میادُک مُشُک چھُنہٕ انسان پسنٛد کران کینٛہہ، یوٗتاہ چھُ اتھ بدبوٗ آسان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس میٲنِس اُمتیَس، یُس میون اُمتی آسہِ، تَمہِ پتہٕ آسہِ روزدار روٗدمُت رۄب سٕنٛدِ رضا خٲطرٕ، أمِس یُس خٲلی میادٕ پٮ۪ٹھ خٲلی ٲسہٕ منٛز یِم بدبوٗ نیرِ، ظٲہرن آسہِ یہِ بدبوٗ، تِکیٛازِ انسان آسہِ نہٕ یہِ مُشُک کران پانہٕ پسنٛد کینٛہہ۔ فرموکھ، رۄبس آسہِ تیوٗتاہ یہِ مُشُک پسنٛد، یِم تہِ جنتس منٛز اعلیٰ سے اعلیٰ تریٖن خوشبوٗ آسن، تِمن تمام خوشبوٗو کھۄتہٕ آسہِ زیادٕ یِہوٚے مُشُک پسنٛد۔ گۄڈٕنِچ خصوٗصیت۔ دوٚیِم خصوٗصیت فرمو رسول اللہ صلی اللہ علیہ وسلم، وتستغفر لهم الحيتان حتى يفطروا۔ فرمووُکھ، یِم میانہِ اُمتٕکۍ روزدار آسن، اکھ آسن یِم پننہِ خٲطرٕ پانس مغفرت منگان، بلکہ یہِ اکھ گوٚو یِہُنٛد مغفرت یِم پننہِ خٲطرٕ پانس منگان، مگر بیٚیہِ آسن یِہنٛدِ خٲطرٕ سمندر چہِ گاڈٕ تہِ مغفرتُک دعا کران۔ یِم سمندرس منٛز گاڈٕ آسن، یِم گاڈٕ تہِ آسن دعا کران روزدارن خٲطرٕ، مگر کمن روزدارن؟ یِم آسن اُمتی جناب محمدی عربی۔ کیازِ روزدار ٲسۍ نا باقین قومن تہِ۔ رۄب چھُنہ کران بیان، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ، مگر یِم چھِنہٕ تۄہے یوت پٮ۪ٹھ فرض کینٛہہ، یِم آسہٕ باقین قومن پٮ۪ٹھ تہِ فرض۔ اور وۄنۍ ییٚلہِ جزاہُک موقعہٕ واتہِ، جزا دی اللہ تعالیٰ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ دی جزا، تِتھے پٲٹھۍ دی باقین قومن تہِ جزا۔ مگر پانٛژھ جزا چھِ تِم، پانٛژھ خوٗبی چھِ تِم، یِم نہٕ تِمن قومن آسہٕ کینٛہہ، تِم چھِ یتھ قومس۔ گۄڈٕنیُک کیٛاہ چھُ؟ یۄس انسان، أمِس روزدارس یہِ بدبوٗ کھسان چھِ اَمہِ خٲلی میادٕ پٮ۪ٹھ، یُس نہٕ انسان پانہٕ چھُ پسنٛد کران کینٛہہ، اللہ تعالیٰ چھُ یہِ مُشُک تمام جنتہٕ کیو مُشکو کھۄتہٕ زیادٕ پسنٛد۔ دوٚیِم، کہِ أہنٛدِ خٲطرٕ چھُ سمندرچہِ گاڈٕ تہِ مغفرتُک دعا کران۔ ويزين الله عز وجل كل يوم جنته، ثم يقول: يوشك عبادي الصالحون أن يلقوا عنهم المؤنة ويثمروا إليك۔ فرماوان، یُس تہِ کانٛہہ دۄہ یِوان چھُ، اَمہِ ماہِ رمضانُک دۄہ یُس تہِ یِوان چھُ، ییٚمہِ دۄہُک ژٔنٛدٕر نیران چھُ، اللہ تعالیٰ چھُ خوب سے خوب تر جنت سجاوان۔ پرٛٮ۪تھ دۄہ چھُس نٔوٕے نٔوٕے شان عطا جنتس کران۔ جنتس چھُ پرٛٮ۪تھ دۄہ سجاوان۔ سۭتۍ چھُس ونان، اے جنت، اے جنت، ہُشار خبردار روز، اے جنت، ژٕ روز خبردار۔ عنقریب واتہِ ژےٚ نِش، عنقریب واتہِ، اے جنت، ژےٚ منٛز واتہِ میون سُہ روزدار بندٕ، ییٚمۍ سختی تُج دُنیاہس اندر، روزٕ تھٲیِتھ ییٚمۍ تکلیف کوٚر برداشت میانہِ رضا خٲطرٕ، اور عنقریب واتہِ سُہ جنت ژےٚ منٛز۔ بہٕ چھُس ژےٚ توے سۄے زیٖنت کران عطا، توے چھُس سجاوان، تاکہِ ژےٚ منٛز واتہِ اُمتی جناب محمد رسول اللہ، تٔمۍ آسہِ میانہِ خٲطرٕ تُلمُت تکلیف۔ فرمووُکھ، یہِ گٔے ترٛیٚیِم خصوٗصیت۔ ژوٗرِم خصوٗصیت فرماوان رسول اللہ صلی اللہ علیہ وسلم، وتصفد إليه مردة الشياطين۔ فرمووُکھ، بیٚیہِ چھُ اللہ تعالیٰ بیٛاکھ خصوٗصیت، ژوٗرِم خصوٗصیت فرموو رسول اللہ صلی اللہ علیہ وسلم، ژوٗرِم خصوٗصیت چھِ میانہِ اُمت کٮ۪ن روزدارن یہِ کہِ یِہنٛدِ خٲطرٕ چھُ ماہِ رمضانس منٛز شیطان سٕنٛدۍ دروازٕ یِوان بنٛد کرنہٕ، شیطان یِوان بنٛد کرنہٕ، تاکہِ شیطان ماہِ رمضانس منٛز واتہِ نہٕ میون اُمتی تِمن بُرٲیین نزدیٖک، یِمن بُرٲیین نزدیٖک غیر رمضانس چھُ واتان۔ یعنی یِم بُرٲیی انسان سٕنٛدۍ دٔسۍ، اُمتی سٕنٛدۍ دٔسۍ، باقٕے بُرٲیی باقین رٮ۪تن گژھن، باقین 11 رٮ۪تن گژھن، تِمن بُرٲیین نزدیٖک گژھِ نہٕ یتھ ماہِ رمضانس میون اُمتی کینٛہہ، تِکیازِ شیطان چھُ أمِس آمُت تُہنٛدِ خٲطرٕ آز بنٛد کرنہٕ۔ اور پوٗنٛژِم خصوٗصیت فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فلا يخلص فيه إلا ما كانوا يخلصون إلى في غيره ويغفر لهم في آخر ليلة۔ فرمووُکھ، ییٚلہِ ماہِ رمضانٕچ ٲخری راتھ چھِ آسان، ییٚلہِ ماہِ رمضانٕچ ٲخری راتھ واتان چھِ، اللہ تعالیٰ چھُ أمِس میٲنِس اُمتِس مغفرتُک اعلان کران۔ پوٗنٛژِم خصوٗصیت، ییٚلہِ ماہِ رمضانُک ٲخری شب چھُ آسان، یہِ کُس شب چھُ؟ یہِ چھُ عیٖد ہُنٛد شب۔ دۄہس آسہِ عرفہٕ، صُبحس آسہِ، یُس یہِ راتھ چھِ منٛزٕ، اتھ کیٛاہ ونو؟ عیٖد ہُنٛد شب۔ یُس یہِ عیٖد ہُنٛد شب، فرمووُکھ، یۄس ماہِ رمضانٕچ ٲخری راتھ چھِ۔ فرمووُکھ، عیٖد ہُنٛد شب یُس ٲخری راتھ چھِ، فرمووُکھ، امہِ رٲژ کیٛاہ چھُ اللہ تعالیٰ مغفرتُک اعلان چھُ کران ربِ کائنات۔ میٲنِس اُمتس، میٲنِس اُمتِس چھُ مغفرتُک اعلان کران۔ فرماوان، قيل يا رسول الله صلى الله عليه وسلم، أهي ليلة القدر؟ صحابو ییٚلہِ بوٗز، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ چھا حض لیلۃ القدر؟ یہِ چھا سۄے راتھ یتھ ربن فرموو، ليلة القدر خير من ألف شهر؟ یہِ شب چھُ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل شب۔ یہِ چھا حض تٔتھۍ شبس متعلق؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، قال لا۔ فرمووُکھ، نہ، نہ، شب قدر گٔے الگ۔ شب قدر گٔے، لا، شب قدر گٔے الگ شب۔ تتھ چھُ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل راتھ چھِ سۄ شب۔ مگر یہِ چھو بدل، یہِ چھو ٲخری راتھ ماہِ رمضانٕچ۔ یہِ چھو نہٕ شب قدر کینٛہہ۔ ولكن العامل إنما يوفى أجره إذا قضى عمله۔ فرموو، کیازِ رب سُنٛد قٲعدٕ چھُنا یی، قٲعدٕ کُلی چھُنا یی، اگر اسہِ تہِ کانٛہہ کامہِ آسہِ، اگر اسہِ تہِ کانٛہہ مٔزوٗرۍ آسہِ، ییٚلہِ تٔمِس ٲخری دۄہ چھُ آسان، أسۍ چھِ تٔمِس ہفتٕچ مٔزوٗرۍ کران عطا۔ اگر ہفتس آسہِ کامہِ آمُت، ہفتہٕ کہِ دۄہ ٲخری برٛٮ۪سوار یۄس آسان چھِ، امہِ دۄہ چھِ أسۍ تٔمِس ہفتٕچ مٔزوٗرۍ دِوان۔ اگر رٮ۪تہٕ پٲٹھۍ کانٛہہ روٚٹمُت آسہِ، یُس ٲخری دۄہ آسہِ رٮ۪تُک، أمِس چھِ أسۍ رٮ۪تُک معاوضہٕ دِوان، أمِس چھِ أسۍ رٮ۪تٕچ مٔزوٗرۍ دِوان۔ یِتھَے پٲٹھۍ یِہوٚے معاملہٕ چھُ رۄب سُنٛد تہِ۔ ییٚلہِ اکھ بندٕ ییٚمۍ دۄہس راتس عبادت کٔر رۄب سٕنٛز، اتھ ماہِ رمضانس دۄہس تھٲیِن روزٕ، راتس کوٚرُن قیام رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ ٲخری رات چھِ واتان، رۄب چھُ پننٮ۪ن فرشتن ونان، اے میانیو فرشتو، مےٚ ؤنۍتو تٔمِس تٔمِس شخصس مُتعلق کیٛاہ تۄہہِ خیال، ییٚمۍ شخصن پننِس مٲلکس نِش کٲم آسہِ کٔرمٕژ اور وۄنۍ ووت تٔمِس چھُٹی ہُنٛد وقت، وۄنۍ ووت تٔمِس چھُٹی ہُنٛد دۄہ، تٔمِس کیٛاہ پزِ دیُن؟ فرماوان فرشتہٕ عرض کران، اے سانہِ رۄبا، تٔمِس پزِ یی، تٔمِس پزِ پوٗرٕ پوٗرٕ موٚزوٗرۍ دِنۍ۔ یتھ تٔمۍ کٲم کٔرمٕژ آسہِ، یِژھ تٔمۍ کٲم کٔرمٕژ آسہِ، تتھ پزٮ۪س پوٗرٕ پوٗرٕ معاوضہٕ دیُن۔ رۄب چھُ فرماوان، یہِ چھُ بیٚیِس حدیثس اندر، رۄب چھُ فرماوان، اے میانیو فرشتو، تیٚلہِ روٗزِو گواہ، یِمو میانہِ رضا خٲطرٕ دۄہس تھٲیہِ روزٕ، یِمو میانہِ رضا خٲطرٕ شامس راتس کوٚر قیام اللیل، اور تُہۍ روٗزِو گواہ، تِہنٛدٮ۪ن سارنٕے گۄنہن کوٚر مےٚ مغفرت۔ یا اللہ، آسو نہٕ أسۍ تہِ تتھ منٛز۔ یا اللہ، کرکھ نہٕ یتھ جماعتس مغفرت۔ یا اللہ، کرکھ نہٕ أسۍ تہِ مغفرت۔ تہٕ الغرض میانیو عزیزو، یہِ چھِ مغفرت، یِم چھِ مغفرتٕکۍ ایام، یِم چھِ تِتھۍ مغفرتٕکۍ ایام۔ دۄہس ییٚمۍ پٔزۍ پٲٹھۍ روزٕ آسہِ تھٲومٕژ، نہ پٔزۍ پٲٹھۍ روزٕ تھٲومٕژ آسہِ، اور راتس آسن کوٚرمُت قیام، قیام اللیل آسن کوٚرمُت۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ پٔزۍ پٲٹھۍ دۄہس آسہِ تھٲومٕژ روزٕ، راتس آسن کوٚرمُت قیام، یہِ نا گژھِ نہٕ تٔمِس ضایع، بلکہ یہِ لگٮ۪س بکار تمہِ دۄہ، ییٚمہِ دۄہ تمام آشہِ مۄکلنس۔ تہٕ گُزٲرِش چھم تمام دوستن کہ یتھ مسجد پاکس کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، تِکیازِ یتھ چھُ واریاہ خرچہٕ لوٚگمُت، تۄہہِ چھُ معلوٗمٕے۔ تہٕ بیٚیہِ تھٲیِن اللہ تعالیٰ تِمن تہِ آباد یِمو اتھ منٛز ٹکہٕ دل کٔر، قدمے، سخنے، درہمے، ییٚمہِ طریٖقہٕ ییٚمۍ مدد کوٚر، اللہ تعالیٰ کٔرِن تِمن تہِ آباد۔ تِہنٛدِ خٲطرٕ تہِ کرو دُعا ٲخرس پٮ۪ٹھ۔ تہٕ گُزٲرِش چھم گۄڈٕ کہِ یتھ کٔرۍزیو بھرپوٗر مدد یتھ مسجد پاکس، اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. یِم دوست چھِ آمٕتۍ پناہ گنڈ پٮ۪ٹھ۔ یِمن چھُ چلان ٹرسٹ خواجہ غریب نواز ٹرسٹ۔ اور یِم چھِ آمٕتۍ چندٕ جمع کرنہٕ خٲطرٕ۔ یِم تہِ وۄتھن، یِمن کینٛژھا ہُہ باسہِ، یہِ کینٛژھا تۄہہِ ہُہ باسہِ، یِمن کٔرۍزیو بھرپوٗر مدد۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد۔ تہٕ بہرحال، چھانا پوٗر پٮ۪ٹھ چھُ بدل مسلہٕ، سُہ کرٕ بہٕ ٲخرس پٮ۪ٹھ۔ تِم چھِنہٕ چندٕ جمع کرنہٕ خٲطرٕ آمٕتۍ کینٛہہ، تِم چھِ بدل اعلان، تہٕ سُہ کرٕ بہٕ ٲخرس پٮ۪ٹھ انشاءاللہ۔ تہٕ بہرحال میانیو عزیزو، ییٚمۍ پٔزۍ پٲٹھۍ رۄب سٕنٛدِ رضا خٲطرٕ آسہِ روزٕ تھٲومٕژ اور راتس منٛز آسن قیام کوٚرمُت، یہِ روزٕ، یہِ قیام، یہِ لگٮ۪س بکار تمہِ دۄہ، ییٚمہِ دۄہ أمِس انسانس تمام آشہِ مۄکلن۔ ییٚمہِ دۄہ تمام آشہِ، مطلب دُنیہٕچ آش آسنس، دُنیہٕچ آش، دُنیہکِس کٲنٛسہِ شخصس پٮ۪ٹھ آش آسہِ۔ ییٚلہِ یِم آشہِ مۄکلنس، تمہِ ساتن آسن سۄ آش باقٕے۔ اگر پٔزۍ پٲٹھۍ آسن رۄب سٕنٛدِ رضا خٲطرٕ روزٕ تھٲومٕژ، یا آسن قیام اللیل کوٚرمُت، توے فرمو رسول اللہ صلی اللہ علیہ وسلم، عن عبد الله بن عمر رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: الصيام والقرآن يشفعان للعبد۔ فرموکھ، ییٚلہِ قیامت سپدِ برپا، ییٚلہِ قیامت سپدِ برپا، فرمووُکھ، ماہِ رمضان یی، بیٚیہِ یی قرآن مجید، یِم دۄشوے کرن أکِس بندس سفٲرِش۔ یِم کرن سفٲرِش، یِم کرن سفٲرِش دربار گاہِ حضرت اللہ جل شانہ۔ يشفعان للعبد يقول الصيام أي ربي۔ فرمو، گۄڈٕنیتھ وۄتھِ ماہِ رمضان، تُہۍ تھٲیِو مےٚ کُن خیال، گۄڈٕنیتھ وۄتھِ ماہِ رمضان، ماہِ رمضان تہٕ قرآن، یِم یِن کٔمِس نِش؟ رۄبس نِش۔ أکِس بندس کرن سفٲرِش، أکِس بندس کرن سفٲرِش، مگر ونن کیٛاہ؟ فرمون، الصيام، صیام گژھِ کھڑا۔ کیٛاہ ونہِ؟ يقول الصيام أي ربي، رۄبس نِش ییٚلہِ کھڑا گژھِ، أمِس کرِ عرض، إني منعته الطعام والشهوات بالنهار۔ اے میانہِ رۄبا، بہٕ چھُسے ماہِ رمضان، بہٕ چھُسے ماہِ رمضان، مےٚ تھووُے یہِ چون بندٕ دۄہس فاقے، أمِس دیُتُے نہٕ مےٚ کھٮ۪نہٕ چٮ۪نہٕ کینٛہہ، بیٚیہِ تھوومَے شہواتو نِش تہِ پتھ۔ یہِ تھوٚو مےٚ۔ گوٚو، روزدٲری چھُم ناو ییٖتِسٕے کہِ أسۍ تھاوو کھیوٚن چیوٚن، یِژٕے چھا روزدٲری؟ روزدٲری چھا یِژٕے؟ اَتٮ۪ن چھُنہٕ فِکرِ تران۔ اکھ حض تھووُے مےٚ یہِ روزدر صبح پٮ۪ٹھ شام تام، أمِس کوٚرُے مےٚ منع، یہِ روٚٹُے مےٚ پتھ کھٮ۪نہٕ چٮ۪نہٕ نِش۔ بیٚیہِ حض روٚٹُم پتھ شہواتو نِش، بُرٕ کامیو نِش تہِ روٚٹُم پتھ۔ فاشفعنی فیہ۔ اے میانہِ رۄبا، مےٚ دِ حض اجازت، بہٕ کرا أمِس شفاعت۔ دپان نبی صٲب کرے شفاعت، مگر ماہِ رمضان کرِ شفاعت۔ نبی صٲب چھُ کران، نبی صٲب کرے شفاعت، اتھ پٮ۪ٹھ چھِ لڑٲے، مگر فرموو تٔمی رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ ماہِ رمضان کرِ، ماہِ رمضان کرِ شفاعت۔ فاشفعنی، میانہِ رۄبا، مےٚ دِ اجازت، بہٕ کرا شفاعت۔ ویقول القرآن، دوٚیِم گژھِ کھڑا قرآن، قرآن تہِ کیٛاہ وَنہِ؟ ویقول القرآن منعته النوم باللیل۔ اے میانہِ رۄبا، بہٕ چھُسے قرآنِ مجیٖد، مےٚ تھوٚو چون یہِ بنٛدٕ، ییٚمہِ دۄہ تھٲے روزٕ، یُتھُے راتھ وٲژ، یُتھُے افطار کوٚرُن، مےٚ دیُت نہٕ چٲنِس بنٛدس شۄنٛگنہٕ کینٛہہ، مےٚ دیُتُس نہٕ لیفہِ تل اژنہٕ کینٛہہ، مےٚ دیُتُس نہٕ خواب گاہن منٛز یہِ راتھ گُزارنہٕ کینٛہہ، بلکہِ مےٚ تھوٚو کھڑا، مےٚ دیُتمس نہٕ شۄنٛگنہٕ کینٛہہ، بلکہِ کرنووُم راتس تلاوتِ کلام اللہ۔ یعنی مےٚ کرنوو یہِ، مےٚ پرنوو نمازِ تراویح۔ تراویحس منٛز چھُنہ قرآن پران؟ ہاں؟ اکھ چھُ پران، بوزان کۭتیاہ؟ مےٚ پرنوو یہِ قرآن، مےٚ کرنوو یہِ قیام اللیل، تتھ منٛز پوٚرُم ختمِ قرآن۔ یِمو کوٚر 30 دۄہن ختمِ قرآن۔ کینٛہہ چھِ بانصیب تِم، تِم پرٛٮ۪تھ دۄہ کران ختمِ قرآن۔ کینٛہہ چھِ تِم، یِم رٮ۪تس منٛز دۄیہِ لٹہِ کران ختمِ قرآن۔ یہِ چھُ نصیب، یُتھ نصیب آسہِ۔ بیٚیہِ یُتھ تقویٰ آسہِ۔ ہاں؟ عام طور چھِ یِمن سانٮ۪ن مسجدن منٛز، عام نہ عام مسجدن منٛز، چونکہ کُنہِ کُنہِ جایہِ چھِ ختمِ قرآن گژھان، اکھ اکھ پارٕ یِوان پرنہٕ، چھُنہ؟ میکسِمم یِم زیادٕ اکثریت چھِ یہِ کہِ یِم سپارِ، 30مہِ سپارِ ہِنٛدۍ کہِ سورہ شریف چھِ پرنہٕ یِوان، چھُنہ یِوان؟ تہِ تہِ چھِنہٕ کران أسۍ برداشت۔ تتھ چھِ أسۍ مولوی صٲبس ونان، "جلدی کر۔" اور مولوی صٲب چھُ وَتہِ یِوان، تٔمِس چھُ دَپان، اَکھ وَنان مےٚ مُقتدیَن تہٕ بہٕ بیٚیہِ مانہٕ نہٕ بہٕ، یہِ چھُ نہ رُکوٗعن منٛزٕے ٹھہران، نہ چھُ سجدَن منٛز ٹھہران، نہ چھُ قیامٕے گژھان تَمہِ آیہِ، ییٚمہِ آیہِ قیام گژھُن اوس۔ یہِ گژھِ نہٕ باضٲبطہٕ آسُن أمۍ قرآن پوٚرمُت، أمِس گژھِ نہٕ لارٕ لارٕ آسٕنۍ کہِ ہُتہِ چھُم نِندٕر، ہُتہِ چھُم بِستَر پیاران تہٕ بہٕ کَرٕ نِندٕر، یہِ لارٕ لارٕ گژھِ نہٕ آسٕنۍ۔ یہِ گوٚژھ پٔزۍ پٲٹھۍ آسُن قیام اللیل کرن وول تہٕ قرآنٕچ تلاوت کرن وول۔ یہِ گژھِ پٔزۍ پٲٹھۍ آسُن راتس قرآن پرن وول تہٕ قرآن بوزن وول۔ أمۍ سٕنٛدِ مُتعلِق وَنہِ قرآن کیٛاہ وَنہِ؟ وَيَقُولُ الْقُرْآنُ مَنَعْتُهُ النَّوْمَ بِاللَّيْلِ فَاشْفَعْنِي فِيهِ۔ اے میانہِ رۄبا، مےٚ دِتہٕ اجازت، بہٕ کرا أمِس قرآن پرن وٲلِس، بہٕ کرا أمِس روزدارس، ییٚمۍ دۄہس تھٲے روزٕ، راتس دیُتمس نہٕ شۄنٛگنہٕ کینٛہہ، راتس کرنووُم قیام اللیل، اتھ قیام اللیلس منٛز پرنووُم قرآنِ مجیٖد۔ اے میانہِ رۄبا، مےٚ دِتہٕ اجازت، بہٕ کرہا أمِس شفاعت۔ گوٚو روزدارس مُتعلِق کٔژ یِن شفاعت کرنہِ؟ زٕ۔ اکھ یی ماہِ رمضان، بیٚیہِ یی قرآنِ مجیٖد۔ رۄب کرِ رد؟ رۄب کرِ یِمن ہُنٛد رد؟ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، رۄب کیٛاہ دِیَکھ واپس جواب؟ فیشفعان۔ اے ماہِ رمضان، اے قرآنِ مجیٖد، تۄہہِ دۄشوٕنی چھُس بہٕ دِوان اجازت، کٔرِوُس شفاعت۔ کٔرِوُس شفاعت۔ تۄہہِ چھُو اجازت رۄب دِوان، کٔرِوُس شفاعت۔ تہٕ مگر میانیو عزیٖزو، گژھن پٔزۍ پٲٹھۍ روزدار آسٕنۍ۔ یِمو اکھ آسہِ روزٕ تھٲومٕژ، پنُن ظٲہری نفس آسٮ۪کھ فاقہٕ تھوٚومُت، بیٚیہِ آسن شہواتو، لغویاتو نِش پتھ روٗزمٕتۍ۔ تٔتھۍ چھِ ونان روزٕ۔ اور قرآن پرن وٲلۍ گٔے تِم، یِم نہٕ بس یِمنٕے کینٛژن لۄکٹٮ۪ن لۄکٹٮ۪ن سورن ہٕنٛز تراویح پرن کینٛہہ، یہِ تہِ چھُ جٲیز، مگر کوٗشِش کرن نہ، أسۍ پرو تیوٗتاہ قرآن، تیوٗتاہ قرآن کہِ سٲنِس حقس منٛز دِیہِ قیامتُک دۄہ گوٲہی قرآنِ مجیٖد، دَپہِ، یِم چھِ تِم بندٕ، یِم مےٚ تھٲے بیدار راتس، مےٚ پرنٲوۍ تِم قرآنِ مجیٖد۔ بہرحال، گۄڈٕنیُک یُس عشرٕ چھُ ماہِ رمضانُک، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، أوله رحمة وأوسطه مغفرة وآخره عتق من النار۔ رحمتٕکۍ 10 دۄہ تہِ گُزرے اَسہِ برونٛہہ کنہِ۔ اللہ تعالیٰ بوٗزِن، اَسہِ کٔرِن رحمتس اُمیدوار، اَسہِ کٔرِن ماہِ رمضان کِس رحمتس اُمیدوار۔ اور دوٚیِم 10 دۄہ یِم مغفرتٕکۍ چلان چھِ، وُنہِ چھِ اکھ زٕ دۄہ باقٕے، کیٛازِ آز چھُ 17ہِم ماہِ رمضان۔ اور یتھ 17ہمِس ماہِ رمضانس پٮ۪ٹھ چھُ جنگِ بدر تہِ سپُدمُت۔ تہٕ اتھ پٮ۪ٹھ کرو بیٚیہِ کُنہِ ساتہٕ وۄنۍ، چوٗنٛکہِ مےٚ چھُ واریاہ پھِرِ اتھ جنگِ بدرس پٮ۪ٹھ روشنی ترٲومٕژ۔ تھوڑا بہت تہٕ کوٗشِش کرو، بیٚیہِ تہِ کرو کُنہِ ساتہٕ انشاءاللہ اتھ پٮ۪ٹھ روشنی ترٛاونٕچ کوٗشِش۔ تہٕ یہِ اشرٕ ییٚلہِ سپدِ، اختتام پذیٖر سپدِ، امہِ پتہٕ ییٚلہِ ترٛیٚیِم اشرٕ لگہِ، اتھ چھِ ونان وآخرہ عتق من النار۔ ٲخری اشرٕ چھُ نارِ جہنم نِش آزٲدی ہُنٛد اشرٕ۔ بس یا اللہ، کرکھ نا أسۍ نارِ جہنم نِش آزاد، کرکھ نا ییٚمہِ وبا بٮ۪مارِ نِش آزاد، کرکھ نا وبٲیی بٮ۪مارِ نِش آزاد۔ اور اتھ اندر چھِ بیٛاکھ اکھ عمل، یۄس سنت مؤکدہ علی الکفایہ۔ سنت مؤکدہ علی الکفایہ چھےٚ، یتھ ونان چھِ اعتکاف۔ اعتکاف معنی گوٚو رُکُن۔ کُنہِ جایہِ، کسی جگہ جم جانا، کُنہِ جایہِ رُکُن۔ اور شرعی طور چھُ ونان اعتکاف تتھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، رۄب سٕنٛدِ رضا خٲطرٕ مسجد منٛز اکھ مخصوٗص جاے گنٛڈٕنۍ، اتٮ۪ن رُکُن، رۄب سٕنٛدِ رضا خٲطرٕ، رۄب سٕنٛدِس دربارس منٛز رُکُن، اتھ چھِ ونان اعتکاف۔ چھُ شرعی یتھ معنی، شرعی معنی، شرعی معنی۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم چھُ ہر ؤری اعتکاف کوٚرمُت۔ اور ییٚمہِ ؤری انتقال پُرملال کرُن اوس رسول اللہ صلی اللہ علیہ وسلم، یُس نا ظٲہری طور ٲخری ماہ رمضان اوس دُنیاہس اندر رسول اللہ صلی اللہ علیہ وسلم، تمہِ ؤری چھُ 20 دۄہن ہُنٛد اعتکاف کرُن جناب محمد عربی۔ ربیع الاولس اندر نیوٗ تشریف اشرف یِم دُنیا جناب محمد عربی۔ یُس ٲخری ماہ رمضان اوس نا، ظٲہری طور نبی صٲبس، امہِ ؤری چھِ کران 20 دۄہن ہُنٛد اعتکاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنت علی الکفایہ ییٚلہِ ونو أسۍ، سنت مؤکدہ علی الکفایہ، یعنی یپٲرۍ چھُنہٕ کٕہٕنۍ تہِ اعتکاف مِس کوٚرمُت رسول کریمو، ہر ؤری چھُکھ اعتکاف کوٚرمُت۔ اور دوٚیمہِ طرفہٕ ییٚلہِ وٕچھو أسۍ، کہِ یُس بستی منٛز أکِس محلس منٛز اگر اکُے نفر، سُہ علی الکفایہ چھُ، اگر اکُے نفر تہِ اعتکاف کرِ تہٕ بستی چھُ نکھٕ وسان۔ بستی چھُ نکھٕ وسان۔ توے چھِس ونان علی الکفایہ۔ چونکہ اعتکافس متعلق چھُ فرمان جناب محمد عربی صلی اللہ علیہ وسلم فرمووُکھ، ییٚمۍ اعتکاف کوٚر، ییٚمۍ رۄب سٕنٛدِ رضا خٲطرٕ أکِس دۄہس کوٚر اعتکاف۔ کٔژَن دۄہن؟ ماہ رمضانُک اعتکاف کٔژَن دۄہن چھُ؟ 10 دۄہن چھُنا؟ فرمووُکھ، ییٚمۍ أکِس دۄہس کوٚر اعتکاف۔ امیُک معنی گوٚو نفلی اعتکاف کٔرِتھ۔ امیُک معنی گوٚو نفلی اعتکاف۔ نفلی اعتکاف ییٚمۍ أکِس دۄہس کوٚر۔ فرمووُکھ، اللہ تعالیٰ چھُ تٔمِس تہٕ جہنمس درمیان ترٛےٚ خندق بناوان۔ کۭتیاہ خندق؟ اللہ تعالیٰ چھُ أمِس اعتکاف، ییٚمۍ أکِس دۄہس آسہِ اعتکاف کوٚرمُت رۄب سٕنٛدِ رضا خٲطرٕ، أمِس بندس تہٕ جہنمس درمیان چھُ اللہ تعالیٰ ترٛےٚ خندق بناوان۔ اکھ خندق چھُ یوٗتاہ کھوٚل، یوٗتاہ زٔمیٖن پٮ۪ٹھ آسمانس تام زیچھر چھُ۔ یِتھُے ییٚلہِ ترٛےٚ خندق رلن، یہِ کوتاہ دوٗرٮ۪ر گژھِ؟ یعنی یوٗتاہ چھُ اللہ تعالیٰ أمِس اعتکاف کرن وٲلِس بندس جہنم نِش دوٗر کران، یوٗتاہ دوٗرٮ۪ر زٔمیٖن پٮ۪ٹھ آسمانس تام چھُ امیُک ترٛےٚ گنہٕ۔ یوٗتاہ دوٗر چھُ اللہ تعالیٰ جہنمس کران، جہنم نِش أمِس بندس، ییٚمۍ أکِس دۄہس آسہِ اعتکاف کوٚرمُت رۄب سٕنٛدِ رضا خٲطرٕ۔ مگر ییٚمۍ وۄنۍ ماہ رمضانس کوٚر اعتکاف، یہِ زٲنِتھ کہِ یہِ چھُ سُنتِ جناب محمد صلی اللہ علیہ وسلم، أمِس کُس جزا دِیہِ رۄبِ کائنات؟ اور فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚمۍ ماہ رمضانُک اعتکاف کوٚر، ییٚمۍ، توجہ تُہۍ تھٲیِو مےٚ کُن خیال، مہربٲنی کٔرِتھ مےٚ کُن تھٲیِو تُہۍ خیال، مےٚ کُن۔ ییٚمۍ ماہ رمضانُک اعتکاف کوٚر، سُنت اعتکاف کوٚر، ماہ رمضانُک اعتکاف کوٚر، اللہ تعالیٰ چھُ أمِس دۄن مقبوٗل حجن ہٕنٛز مٔزوٗرۍ تہٕ دۄن مقبوٗل عمرہن ہٕنٛز مٔزوٗرۍ عطا کرُن۔ امہِ سۭتۍ چھُنہٕ حج تہٕ عمرہ نکھٕ وسان کینٛہہ، یاد تھٲیزیو۔ کانٛہہ دپہِ، بہٕ کرٕ نہٕ حج، بہٕ کرٕ ییٚتہِ اعتکافٕے تہٕ مےٚ میلہِ دۄن حجن ہُنٛد ثواب، وۄنۍ کیٛاہ چھُنہٕ توٚت گژھنٕچ ضروٗرت؟ چھُنہ کَرٕنۍ نہٕ۔ ثواب میلٮ۪س، مگر ییٚمِس حج مٹہِ کھسہِ، تٔمِس وسہِ نہٕ نکھٕ۔ مےٚ ووٚن تٔمِس خیال۔ سُہ وَنہِ، مےٚ میلہِ اعتکاف کرنہٕ سۭتی دۄن مقبوٗل حجن تہٕ دۄن مقبوٗل عمرن ہٕنٛز مٔزوٗرۍ، تہٕ وۄنۍ چھُنہٕ توٚت گژھنٕچ شاید ضروٗرت۔ کٔمِس تام دوستس چھِ گٔر پیٚمٕژ، اگر کٲنٛسہِ ہٕنٛز آسہِ تہٕ سُہ واتہِ اَسہِ نِش۔ تٔمِس چھُ ثواب، یعنی یوٗتاہ حج کرنہٕ ثواب چھُ، زٕ حج کرنہٕ ثواب چھُ، زٕ عمرہ کرنہٕ ثواب چھُ، تیوٗتاہ ثواب چھُ تٔمِس، یُس 10 دۄہن گٔے اعتکافس، رۄب سٕنٛدِ رضا۔ مگر حج تہٕ عمرہ چھُ نکھٕ وسان، ییٚمہِ ساتہٕ فرض چھُ گژھان، ییٚمہِ ساتہٕ أکِس مُسلمانس پٮ۪ٹھ حج چھُ گژھان، ییٚمہِ ساتہٕ أکِس مُسلمانس پٮ۪ٹھ حج چھُ گژھان فرض، تَمہِ ساتہٕ چھُ تٔمِس حج کرُن۔ سُہ ہیٚکہِ نہٕ تَتھ بدل کانٛہہ عمل کٔرِتھ۔ ییٚلہِ سُہ دَپہِ ہا، بہٕ تُلہٕ یِم پونٛسہٕ، وۄنۍ تھٲیِو مےٚ کُن نظر، تُہۍ تھٲیِو مےٚ کُن نظر۔ سُہ دَپہِ ہا، ییٚمِس پٮ۪ٹھ نا حج گژھِ فرض، دَپہِ، یِم مےٚ رۄپیَس 4 لَچھ اَتھٕ لَگَن، بہٕ والہٕ اَمہِ سۭتۍ ژور غریٖب کورِ نَکھٕ۔ شاید وَسہِ نہٕ اَمہِ سۭتۍ نَکھٕ۔ نہ، نہ، نیکی ہُنٛد اعلیٰ مقام لوٚبُے، مگر حج ووٚتھ نہٕ نَکھٕ۔ ییٚمہِ ساتہٕ أمِس بیٚیہِ تہِ اللہ تعالیٰ غنی کَرِ، أمِس چھُ اَمہِ بدل حج کَرُن۔ وۄنۍ کَرُن نیکی، مگر اَمہِ سۭتۍ چھُنہٕ حج نَکھٕ وَسان۔ أمِس چھُ بے شُمار ثواب رۄبِ کائنات دِوان، مگر حج چھُنہٕ نَکھٕ وَسان کینٛہہ۔ یۄس عمل اِنسانَس پٮ۪ٹھ فرض چھِ گژھان، یہِ چھُ أمِس یِہوٚے عمل کَرٕنۍ۔ چونکہ ثواب چھُ کۭتیاہو سۭتۍ تہِ میلان، ثواب چھُ تیٚلہِ، ثواب چھُ اعتکاف کرنہٕ سۭتۍ تہِ میلان۔ تَمیُک معنی گوٚو، وۄنۍ چھُنہٕ تیٚلہِ تٔمِس توٚت گژھنٕچ ضروٗرت کِہیٖنۍ۔ تہٕ بہرحال، یہِ چھُ اعتکافٕچ تفصیٖل۔ وۄنۍ چھُ یُس اعتکاف چھُ، اَتھ منٛز چھِ واریاہ احتیاطٕچ ضروٗرت۔ بیٚیہِ جایہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ اکھ بندٕ اعتکافس اژان چھُ، امہِ اعتکاف اژنہٕ سۭتۍ یِم نیکی نی ہیٚکہِ نہٕ کٔرِتھ۔ مثلاً، اکھ بندٕ ژاو اعتکافس، اکھ مُسلمان ژاو اعتکافس، وۄنۍ ہیٚکہِ نہٕ یہِ اعتکاف نٮ۪بر تِم کامہِ کٔرِتھ کہِ یِم یہِ نیٚبرٕ کنہِ کامہِ کران، نہ ہُژ کامہِ نیٚبرٕ کران اوس۔ مثلاً، یہِ اوس بٮ۪مارس گژھِ ہے خبرِ، وۄنۍ ہیٚکہِ نہٕ گٔژھِتھ یِمن 10 دۄہن۔ یہِ اَتہِ گژھِ ہا کٲنٛسہِ جنازس، وۄنۍ ہیٚکہِ نہٕ جنازس یِمن دۄہن گٔژھِتھ۔ یا یہِ کرِ ہے کٲنٛسہِ غریٖبس، کٲنٛسہِ مسکیٖنس، لاچارس نِش گژھِ ہے، تٔمِس ہے خبر گیری، یا کانٛہہ تِژھ کینٛہہ خدمت خلقٕچ کانٛہہ کٲم کرِ ہے، یۄس نہٕ یہِ ییٚتٮ۪ن روٗزِتھ ہیٚکہِ کٔرِتھ، تہِ ہیٚکہِ ہے یہِ تیٚلہِ کٔرِتھ، ییٚلہِ یہِ کتہِ آسہِ ہا؟ اعتکافہٕ نٮ۪بر، مسجدِ نٮ۪بر۔ یِمن 10 دۄہن ہیٚکہِ نہٕ یہِ تِم نیک کامہِ کٔرِتھ، ییٚتہِ ہیٚکہِ تِتُے کٔرِتھ یَتھ اِجازت، یُس یہِ ییٚتہِ کِس مسجدِ ہٕنٛدِس چار دیوٲری منٛز ہیٚکہِ کینٛہہ کٔرِتھ۔ فرمووُکھ مگر یِم نیکی أمِس بنٛد گژھن یِمن 10 دۄہن، یِم نہٕ یہِ کٔرِتھ ہیٚکہِ، تَمہِ کھۄتہٕ ڈبل ثواب کٔرِس رۄب عطا۔ یوٗتاہ ثواب تِمن نیکی کرنہٕ برونٛہہ اوس، مگر آز ہیٚکہِ نہٕ وۄنۍ کٔرِتھ، تَمہِ کھۄتہٕ دۄگُن ثواب کٔرِس رۄب عطا، تِکیٛازِ آز چھُ یہِ رۄب سٕنٛدِس قربس منٛز بیوٗٹھ۔ اور توے رۄب کرن بیان، "ولا تباشروهن وانتم عاكفون في المساجد۔" فرمووُکھ، اکھ کٲم فرموو رۄبِ کائناتن، فرمووُکھ، بیٚیہِ مہ گٔژھِو پننٮ۪ن گرٕ واجنٮ۪ن نزدیٖک، "ولا تباشروهن"، بیٚیہِ مہ کٔرِو نزدیٖکی حٲصِل پننٮ۪ن گرٕ واجنٮ۪ن نزدیٖک مہ گٔژھِو تمہِ ساتن، "وانتم عاكفون في المساجد"، ییٚلہِ تُہۍ اعتکافس ٲسِو کتہِ؟ مسجدِ اندر۔ گوٚو اکھ چیٖز فرموو رۄبن کہِ اگر تُہۍ یہِ کٲم کٔرِو، تیٚلہِ چھِو نہٕ تُہۍ اعتکافس منٛز۔ اور اتھ سۭتۍ سۭتۍ کیٛاہ کٲم چھِ کرٕنۍ بیٚیہِ؟ کۄس چیٖز چھِ لٲزِمن؟ یعنی کۄس کٲم ہٮ۪کو کٔرِتھ تہٕ کۄس کٲم ہٮ۪کو نہٕ کٔرِتھ؟ کمہِ سۭتۍ چھُ اعتکاف پھُٹان، کمہِ سۭتۍ چھُنہٕ پھُٹان؟ مثلاً، اگر خاتوٗن آسہِ اعتکافس، مسٲیِل چھِ یِمے، یِم مردس چھِ مسٲیِل، تِمے چھِ خاتوٗن تہِ مسٲیِل۔ مگر اگر خاتوٗن آسہِ، گۄڈٕ بہٕ خاتوٗن، اگر خاتوٗن آسہِ گرس منٛز اعتکافس، اگر أمِس اعتکافس دوران پیریڈ گوٚو شروٗع، ایام گٔے شروٗع، امہِ ساتہٕ چھُ أمِس اعتکاف منٛز نٮ۪بر نیرُن، تہٕ أمِس چھُ اعتکاف آلریڈی پھُٹان۔ حیض یا نفاس کِس حالتس منٛز ہیٚکہِ نہٕ اعتکافس منٛز روٗزِتھ۔ وۄنۍ اگر ژامٕژ آسہِ اعتکافس، أمِس گوٚو منٛزٕ 2 دۄہ، 4 دۄہ، 5 دۄہ، کٔژ دۄہ گژھن، امہِ پتہٕ چھُ أمِس تیٚلہِ، اگر أمِس نفاس حیض گوٚو شروٗع، تہٕ أمِس چھُ آلریڈی نٮ۪بر نیرُن، اعتکاف چھُ پھُٹان۔ اور یِم مردٕ سٕنٛدۍ معاملات چھِ۔ اور یِم بہٕ مسٲیِل وۄنۍ وَنہٕ، تِم چھِ خاتوٗن تہِ تہٕ تِم چھِ مردس تہِ، ٹھیٖک چھا؟ چوٗنٛکہِ یُس یہِ پیٖریڈُک معاملہٕ چھُ خاتوٗنہِ ہُنٛد، ٹھیٖک چھا؟ تَوَے ووٚن مےٚ گۄڈٕنیتھٕے۔ باقٕے یِم مسلہٕ چھِ، مثلاً، طبی ضروٗرت، بشری ضروٗرت چھِ اِنسانس۔ مثلاً، وضوٗ پھُٹ۔ وضوٗ پھُٹ۔ یا أمِس پیٚیہِ بشری ضروٗرت، وضوٗ پھُٹ نہٕ وُنہِ، مگر بشری ضروٗرت پیٚیَس، قضایہِ حاجت پیٚیَس۔ اَتھ صوٗرتس منٛز چھُ اجازت۔ اَتھ صوٗرتس منٛز چھُ اجازت، مگر یوٗتاہ ٹایم أمِس اَتھ فراغتس لگہِ، اَمہِ پتہٕ وضوٗ کرنس لگہِ، تیوٗتاہ ٹایم گوٚژھ أمِس نٮ۪بر لگُن، تَمہِ پتہٕ چھُ واپس یُن۔ اگر أمِس اَتھ دوران، مثلاً، یہِ درٛاو، یُس اَتھ حمام چھُنہ آسان مسجد منٛز، یہِ درٛاو اوٚتن، یہِ چھُ مسجد نٮ۪بر، ٹھیٖک چھا؟ یہِ چھُ مسجد نٮ۪بر۔ یہِ درٛاو اوٚتن۔ اگر أمِس کانٛہہ سلام کرِ، سلام کتہِ کرُن؟ یہِ کرِ مسجد منٛز، یہِ کتہِ کرِ؟ نٮ۪برٕ کنہِ۔ أمِس چھُ سلامہِ واپس جواب دیُن، مگر پکان پکان، رُکُن چھُنہٕ اَمہِ خٲطرٕ۔ أمِس چھُنہٕ ٹایم اَمہِ خٲطرٕ کرُن کینٛہہ۔ پتہٕ ہیٚیَس خۄش خبر، ہے، ٹھیٖک چھُ، کانٛہہ ہُہ چھُ، أمِس چھُ، ہے، سان یِیَس خۄش خبر نہ، بلکہِ أمِس چھُ پکان پکان، أمِس گژھِ نہٕ اَتھ منٛز ایکسٹرا ٹایم لگُن، علاوٕ زٲیِد ٹایم گژھِ نہٕ أمِس لگُن اَتھ کینٛہہ۔ أمِس گژھِ یُس ٹایم أمِس پکنس لگہِ، أتھۍ دوران گژھِ أمِس خبر ہیوٚن۔ اگر بٮ۪مارس خبر أمِس ہیٚنۍ آسہِ، بٮ۪مار آسہِ اَتٮ۪ن، أمِس آسہِ أمِس حال پرٛژھُن، یہِ تہِ گژھِ أتھۍ دوران أمِس۔ اَمہِ خٲطرٕ گژھِ نہٕ الگ ٹایم یہِ کَرُن۔ تۄہہِ چھو میٲنۍ کَتھ فِکرِ تران؟ رُکُن گژھِ نہٕ أمِس بٮ۪مارس خٲطرٕ تہِ کینٛہہ۔ اَمہِ پتہٕ گژھِ جلدی واپس یُن۔ یِتھے پٲٹھۍ اگر أمِس غسل آسہِ مَٹہِ کھوٚتمُت، کیٛاہ آسہِ؟ غسل آسہِ مَٹہِ کھوٚتمُت، أمِس آسہِ وٲجِب غسل گوٚمُت، غسلِ جنابت آسٮ۪س گوٚمُت، أمِس آسہِ تیُتھ کینٛہہ مسلہٕ گوٚمُت اَتھ راتس منٛز یا دۄہس منٛز تیُتھ کینٛہہ مسلہٕ گوٚمُت، أمِس آسہِ غسل کھوٚتمُت، اَمہِ ساتہٕ چھُ أمِس اجازت، یہِ ہیٚکہِ نٮ۪بر نیٖرِتھ، غسل کٔرِتھ تہٕ واپس یِتھ۔ ٹھیٖک چھُ۔ یہِ چھُ مےٚ شاید اَکہِ دۄہ ووٚنمُت ییٚتہِ، شاید خبر تۄہہِ ما آسہِ نہٕ خیال روٗدمُت کینٛہہ۔ اَتھ چھِ زٕ طریٖقہٕ۔ اَتھ چھِ، اَصٕل سوال کوٚر یہِ۔ مثلاً، یُس اعتکافَس بِہِتھ آسہِ، تَوَے گژھِ اعتکاف گژھِ نہٕ نٔیسٕے مسجد پٮ۪ٹھ آسُن، اَتٮ۪ن گژھِ یُس جاے گنٛڈنہٕ آسہِ نا آمٕژ، أمِس گژھِ الگ آسُن آمُت ترٛاونہٕ اَتٮ۪ن تَلہٕ نہ کینٛہہ، کمل شیٖٹ، ٹھیٖک چھا؟ یہِ گژھِ نہٕ ڈایریکٹ آسُن یَتھ مسجد پٮ۪ٹھ، ٹھیٖک چھا حظ؟ یُس مسجد پَنٕنۍ میٹِنٛگ چھَنہ، اَتھ پٮ۪ٹھ گژھِ نہٕ آسُن، اَتھ گژھِ الگ اَتٮ۪ن آسُن آمُت کینٛہہ ترٛاونہٕ تَلہٕ، تہٕ اَتھ پٮ۪ٹھ گژھِ آسُن، ٹھیٖک چھا؟ اگر أمِس اَتٮ۪ن باسیو کہِ غسل پھُٹ یا غسل کھوٚت یا وضوٗ پھُٹ، ٹھیٖک چھا؟ دۄشوٕنی، غسلٕے یوت نہٕ کینٛہہ، دۄشوٕنی صوٗرتَن منٛز۔ أمِس گژھِ الگ تیٚلہِ بیٛاکھ شیٖٹ آسُن، کمل آسٕنۍ۔ یہِ چھِ أمِس بِچھاوٕنۍ مسجدِ۔ ٹھیٖک چھا؟ یہِ چھِ أمِس بِچھاوٕنۍ مسجدِ۔ پَکُن چھُس اَمی اَمی۔ ییٚلہِ اینڈَس پٮ۪ٹھ واتہِ، اَمہِ پَتہٕ چھُ یہِ کوٗن تُلُن، ترٛاوُن ہوکُن، یوٗت کال یہِ مسجد نٮ۪بر۔ تۄہہِ چھُوا تَران فِکرِ کِتھ پٲٹھۍ؟ کمل ییٚلہِ زیٖٹھ آسہِ نا، ییٚلہِ بِچھایہِ، پَکہِ اَمہِ پیٚٹھۍ۔ اَمہِ پَتہٕ تُلہِ یہِ تَتھ بیٚیہِ ترٛایہِ برٛونٛہہ کُن، پَکہِ یِتھَے پٲٹھۍ برٛونٛہہ برٛونٛہہ۔ اَکھ صوٗرت۔ دوٚیِم صوٗرت چھَس یہِ، ییٚمہِ ساتہٕ ییٚتٮ۪ن یہِ بِہِتھ آسہِ، أمِس گژھِ سۭتۍ آسٕنۍ پاک میٚژ۔ کیٛاہ گژھِ آسٕنۍ؟ پاک میٚژ۔ یہِ گژھِ أمِس آلریڈی الگ ٹھیلَس منٛز آسٕنۍ یا کُنہِ منٛز آسٕنۍ پاک میٚژ۔ أمِس چھُ اَتہِ، وۄنۍ اگر أمِس باسہِ کہِ مےٚ پھُٹ وضوٗ، یا دۄشوٕنی صوٗرتَن منٛز، راتَس شوٚنٛگ یہِ، أمِس چھُ شۄنٛگنہٕ پَتہٕ وضوٗ، مسجد ما نیرِ، ڈایریکٹ ما نیرِ مسجد منٛز، أمِس چھُ تیٚلہِ اَتٮ۪ن تیمم کَرُن۔ کَتٮ۪ن؟ اعتکافَس منٛز چھُ أمِس تیمم کَرُن۔ تیُتُے کال چھُ أمِس یہِ تیمم ضروٗرت، یوٗت کال یہِ مسجد نٮ۪بر، اورٕ یِیہِ اِنشاءاللہ وضوٗ کٔرِتھ۔ گوٚوا کلیئر؟ کلیئر گوٚوا؟ تہٕ بہرحال، عرض اوسُس بہٕ کران، غسلِ جنابت۔ غسلِ جنابت وِزِ تہِ چھُ أمِس اجازت، یہِ ہیٚکہِ نٮ۪بر نیٖرِتھ۔ مگر تیُتُے ٹایم، یوٗتاہ غسل کرنس، فضوٗل وقت گژھِ نہٕ یہِ ضایع کرُن۔ وۄنۍ اگر کٲنٛسہِ شخصس وضوٗ چھُ، یاد تھٲیِو، وۄنۍ اگر کٲنٛسہِ شخصس وضوٗ چھُ برقرار، قضایہِ حاجت تہِ آو نہٕ کینٛہہ، بشری ضروٗرت پیٚیہِ نہٕ، اتھ صوٗرتس منٛز وضوٗ تہِ نٮ۪بر نیرُن تہٕ قضایہِ حاجت کرُن، تَمہِ پتہٕ وضوٗ بناوُن۔ یہِ مسلہٕ گوٚو نہٕ کینٛہہ، قضایہِ حاجت آو نہٕ کینٛہہ، بشری ضروٗرت پیٚیہِ نہٕ کینٛہہ، یِتھے پٲٹھۍ درٛاو یہِ۔ وضوٗ علی الوضوٗ، وضوٗوس پٮ۪ٹھ کرٕ بہٕ وضوٗ۔ وضوٗ چھُ آلریڈی تازگی حٲصِل کرنہٕ خٲطرٕ کرٕ بہٕ وضوٗ۔ اتھ چھُنہٕ اجازت۔ تۄہہِ توٚرا فِکرِ؟ وضو چھُ، مگر وضوَس پٮ۪ٹھ یَتھ وَنان چھِ تجدیٖدِ وضو، نوٚو وضو بَناوُن۔ وضو پھٕٹراونٕچ چھَنہٕ ضروٗرت، یعنی پھٕٹہِ ہا تیٚلہِ ییٚلہِ مطلب کینٛہہ بَچنٕچ ضروٗرت پیٚیہِ ہا، سُہ مسلہٕ چھُنہٕ کِہیٖنۍ۔ یا اَتٮ۪ن تہِ پھُٹ نہٕ وضو کِہیٖنۍ۔ یہِ چھُ دَپان، نہ سا، تازٕ کلکی حٲصِل کرنہٕ خٲطرٕ کرٕ بہٕ وضو، تَمہِ ساتہٕ چھُنہٕ أمِس اِجازت، یہِ وضو کَرُن، اَتھ چھُنہٕ اِجازت أمِس نٮ۪بر نِنَس کینٛہہ۔ تہٕ اَمہِ سۭتۍ چھُ اعتکاف پھُٹان۔ یاد تھٲیزیو، اَمہِ سۭتۍ چھُ اعتکاف پھُٹان۔ تہٕ یِموٕے اعتکافٕکۍ مکروہات چھِ، ییٚمہِ سۭتۍ پھُٹان چھُنہٕ کینٛہہ، مگر ثوابن منٛز چھِ کمی گژھان، ثوابن منٛز چھِ گژھان کمی۔ سُہ گوٚو یہِ، کانٛہہ شخص بیٚہہِ اعتکافس مگر بیٚہہِ خاموش، عبادت کرِ نہٕ، عبادت کرِ نہٕ، خاموش بیٚہہِ، عبادت کرِ نہٕ کینٛہہ۔ یِمو چھُنہٕ اعتکاف پھُٹان کینٛہہ، مگر ثواب چھُس نہٕ تیٖتیٛاہ میلان، ییٖتیٛاہ أمِس میلٕنۍ، یوٗتاہ ثواب چھُ۔ تِکیٛازِ یہِ چھُنہ فضوٗل بِہِتھ۔ یِمو چھُ بس اعتکافکُے یوت ثواب۔ ییٚمِس اَتہِ عمل کرٕنۍ ٲس، تہِ ما کوٚرُے أمۍ۔ یہِ گوٚو خاموش، فضوٗل بیوٗٹھ۔ دوٚیِم، ییٚمۍ فضوٗل کلام کوٚر۔ کیٛاہ کوٚرُن؟ فضوٗل کلام کوٚر۔ یہِ بیوٗٹھ فضوٗل، فضوٗل بیٚہنہٕ وٲلِس تہِ کیٛاہ چھُ؟ ثوابن منٛز گژھان کمی۔ یُس وۄنۍ فضوٗل کلام کرِ، أمِس تہِ چھُ گژھان اعتکاف مکروہ، یعنی ثوابن منٛز چھِ گژھان کمی۔ توے گژھِ میانیو عزیٖزو، اَسہِ چھُ عام طور یہِ چھُ مےٚ وُچھمُت، ییٚلہِ تٔمِس اعتکاف وٲلِس کانٛہہ چھُ سمکھٕنۍ یِوان، مِلنہٕ یِوان، تہٕ یِم اعتکاف وٲلِس مِلنہِ گژھن، تِمن تہِ چھم گُزٲرِش، یِم اعتکافس منٛز بِہِتھ آسن، تِمن تہِ چھم گُزٲرِش۔ یِم أمِس خۄش خبر پرٛژھنہِ گژھن، یِم تہِ گژھن تِژھٕے ٹایمس بِہِنۍ، زیادٕ فضوٗل ٹایم گژھن یِم اَتٮ۪ن ویسٹ کرٕنۍ کینٛہہ۔ دوٚیِم پتہٕ گوٚو یہِ، یُس وۄنۍ اعتکافس بِہِتھ چھُ، یہِ میون دوست تہِ آسان، یہِ تہِ ما چھُنہٕ اَتہِ پَے، ییٚلہِ کانٛہہ یِوان چھُ نیٚبرٕ، چوٗنٛکہِ یہِ چھُ 10 دۄہن اندر بنٛد آسان، أمِس چھَنہٕ نیٚبرِم حال پتہ آسان کِہیٖنۍ، یہِ تہِ ما ترٛایہِ أسۍ تیُتھ کانٛہہ، یہِ تہِ پرٛژھٮ۪س گۄڈٕ سٲرٕے خبر۔ ہے، کیٛاہ گوٚو پتہٕ، پتہٕ کیٛاہ گوٚو، پتہٕ کیٛاہ بنیو ہُتھ مسلس، تہِ تہِ گژھِ نہٕ آسُن، یہِ چھُ فضوٗل۔ کلام گژھِ صرف آسُن یُتُے، خۄش خبر پرٛژھ، چوٗنٛکہِ یہِ چھُ اَتہِ، اگر یہِ خۄش خبر ہُتٮ۪ن پرٛژھِ، تیٚلہِ چھُس پکان پکان پرٛژھُن۔ چوٗنٛکہِ یہِ چھُ پننہِ جایہِ اعتکافس منٛز، اَتٮ۪ن ہیٚکہِ أمِس خۄش خبر حال چال پرٛژھِتھ۔ تہٕ بیٚیہِ اگر کینٛہہ کلام گژھِ، تہِ گژھِ اسلام کِس دٲیرَسٕے اندر گژھُن، تہِ گژھِ نہٕ فضوٗل کلام گژھُن۔ ٹھیٖک چھا؟ تہٕ اگر یہِ فضوٗل کلام گوٚو، اعتکاف کیٛاہ چھُ گژھان؟ مکروہ، ثوابن منٛز چھِ گژھان کمی۔ تہٕ لہذا گژھِ اعتکاف کرن وول محتاط آسُن، یہِ گژھِ نہٕ زیادٕ ٹایم ہُمِس دیُن۔ وۄنۍ اگر کانٛہہ بیٚہہِ تہِ، تہٕ کوٗشِش کران أسۍ کہِ پٲٹھۍ سٲری فضوٗل بیٚہن نہٕ أمِس اعتکاف کرن وٲلِس نِش، أمِس تہِ کرن نہٕ ڈِسٹرب کینٛہہ۔ تہٕ وۄنۍ اگر کانٛہہ بیٚہہِ تہِ، مگر اعتکاف کرن وول گژھِ محتاط آسُن، یہِ گژھِ کوٗشِش کرُن ذکر اللہ گژھِ کنٹِنیو ورد زبان تھاوُن۔ تہٕ ترٛیٚیِم چیٖز، اعتکاف کرن وول گژھِ نہٕ اَتٮ۪ن خرید فروخت کرُن کینٛہہ۔ کیٛاہ گژھِ نہٕ؟ یہِ گژھِ نہٕ خرید فروخت کرنہِ آمُت۔ اَتہِ گژھِ نہٕ خرید فروختٕچ کانٛہہ کتھ کرُن، یہِ گژھِ نہٕ ہٮ۪نٕچ تہٕ کٕننٕچ کانٛہہ کتھ کرُن کِہیٖنۍ۔ اَمہِ سۭتۍ تہِ چھُ گژھان اعتکاف مکروہ۔ اور یِتھے پٲٹھۍ یُس وۄنۍ نمازِ جمعہُک معاملہٕ چھُ، بہتر چھُ یہِ کہِ اگر تِژھ مسجد منٛز آسہِ ییٚتہِ جمعہ آسان پران، تہٕ وۄنۍ چوٗنٛکہِ اجازت چھُ محلہٕ مسجد منٛز تہِ ہیٚکہِ اعتکافس ٲسِتھ، کم از کم گژھِ آسُن تتھ مسجد منٛز اعتکافس ییٚتہِ پانٛژھ نماز آسان یِوان باجماعت ادا کرنہٕ۔ بہتر چھُ کہِ اگر جمعہ تہِ آسہِ یِوان پرنہٕ، سُہ چھُ نوٗر علیٰ نوٗر، أمِس پیٚیہِ نہٕ نٮ۪بر نیرُن کِہیٖنۍ۔ تہٕ وۄنۍ اگر نہٕ یِم فیسلٹی آسہِ، جمعہ آسان اَتہِ پران کِہیٖنۍ، یہِ آسہِ محلہٕ مسجد، تہٕ تیٚلہِ چھُنہٕ کِہیٖنۍ پرواے، کم از کم گژھِ آسُن پانٛژھ نماز اَتہِ باجماعت ادا گژھان، تتھ مسجد منٛز یی اعتکاف۔ اور أمِس پیٚیہِ اَکہِ جمعہ یا دۄن جمعن ہٕنٛدِ خٲطرٕ نٮ۪بر نیرُن، أمِس چھُ اجازت۔ اَمہِ سۭتۍ چھُنہٕ اعتکاف پھُٹان، اَمہِ سۭتۍ چھُنہٕ اعتکافس منٛز کٕہٕنۍ تہِ فرق پٮ۪وان۔ تہٕ بہرحال، وۄنۍ اگر تیُتھ کینٛہہ مسلہٕ گژھِ، مثلاً اعتکافس چھُ دوست بِہِتھ، تیُتھ کینٛہہ مسلہٕ گژھِ، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات، مسجد سۭتۍ گژھِ تیُتھ کینٛہہ معاملہٕ۔ چھِنہٕ بعضی تِم تہِ کینٛہہ مسلہٕ گژھان، مثلاً اللہ تعالیٰ دِیِن نجات، نظرِ آتش گژھِ، اللہ تعالیٰ دِیِن نجات۔ اتھ صوٗرتس منٛز ما پیٚیہِ أمِس اعتکاف وٲلۍ سٕنٛدِس اعتکافس پٮ۪ٹھ کانٛہہ اثر؟ نہ، بلکہِ چھُ أمِس اَمہِ ساتہٕ اجازت، یہِ ہیٚکہِ بیٚیِس مسجدِ منٛز گٔژھِتھ، اعتکافس پٮ۪ٹھ چھُنہٕ اَمہِ سۭتۍ فرق پٮ۪وان کِہیٖنۍ۔ یِتھَے پٲٹھۍ کانٛہہ تہِ مسلہٕ گژھِ مسجدِ منٛز نٮ۪بر نیرنُک، کانٛہہ معاملہٕ گژھِ تیُتھ کینٛہہ یُس شرعی عذر آسہِ، تہٕ اَمہِ ساتہٕ چھُنہٕ اعتکاف پھُٹان کِہیٖنۍ، بشرطے کہِ یہِ گژھِ أتی بیٚیِس مسجدِ منٛز اَژُن، اَمہِ سۭتۍ چھُنہٕ اعتکافَس کٕہٕنۍ فرق پٮ۪وان۔ تہٕ یِہوٚے معاملہٕ چھُ مستوٗراتَن ہٕنٛدِ خٲطرٕ، یِمو یۄس بیت مسجد بیت بنٲومٕژ آسہِ، گرس منٛز یۄس مسجد بناونہٕ آسہِ آمٕژ، کانٛہہ کمرٕ آسہِ آمُت گنٛڈنہٕ، کانٛہہ جاے آسہِ آمٕژ گنٛڈنہٕ، یۄس مسجد ہٕنٛدِس ناوس پٮ۪ٹھ آسہِ، اَتٮ۪ن یی اعتکاف کرنہٕ یا اَتٮ۪ن آسن باقٕے نٮ۪ماز یِوان پرنہٕ۔ یِم مستوٗرات کُنہِ کمرس منٛز نٮ۪ماز آسن پران، تتھ چھِ ونان گرٕچ مسجد، ٹھیٖک چھا؟ تتٮ۪ن یی اعتکاف کرنہٕ۔ اور یِمے مسٲیِل چھِ تِہنٛدِ خٲطرٕ تہِ۔ یِتھ پٲٹھۍ ییٚمِس مسجد منٛز یِم مسٲیِل چھِ، تِتھے پٲٹھۍ چھِ کمرس منٛز تٔمِس خٲطرٕ تِم مسٲیِل۔ تہٕ اللہ تعالیٰ دِیِن یِمن عمل کرنُک توفیٖق۔ یہِ حظ مےٚ اکھ چیٖز عرض، ییٚتنَس مےٚ یہِ جاے رَژھ، یہِ ہن مےٚ چھِ یِژٕے ہن پَنٕنۍ۔ وۄنۍ چھُ گژھُن پیشنَس تہِ، صُبحَس تہِ، شامَس تہِ وضوٗ کرنہِ۔ أمِس چھا پرٛابلِم کانٛہہ؟ ییٚلہِ نہٕ کرُن چھُنہ وضوٗ ورٲے، وۄنۍ ییٚمہِ ساتہٕ پننہِ نِش اَتھ پتہٕ نیرُن چھُنہ أمِس مٔشیٖد منٛزٕے نٮ۪بر کُن غسل خانس۔ أمِس ما کینٛہہ؟ نہ، سُہ گوٚو الگ، سُہ گوٚو بیٛاکھ، سُہ گوٚو۔ ژٕ وَن بیٚیہِ تہِ مسلہٕ پَنُن۔ ژٕ وَن مسلہٕ بیٚیہِ۔ سُہ گوٚو بدل۔ بہٕ چھُس بِہِتھ، مےٚ چھِ یِژٕے جاے رَژھِ ہن۔ اَتھ اوٚن پَنُن فرٕش مےٚ۔ اَتہِ بہٕ چھُس پیشنَس تہِ کَرُن وضوٗ، فِتنہٕ وَرٲے۔ دِگرَس تہِ چھُ کَرُن وضوٗ۔ أمِس ما کینٛہہ پرٛابلِم نٮ۪بر نیرنَس تام؟ کٕہٕنۍ پرٛابلِم چھَنہٕ، بشرطے کہِ اگر وضوٗ پھُٹہِ نا ییٚتٮ۪ن۔ سُہ گوٚو سُے، سُہ ہن ووٚن مےٚ، تَمہِ وَرٲے ما چھُ۔ اگر وضوٗ پھُٹ، تیٚلہِ ہیٚکہِ نہٕ یہِ مسجد منٛز نیٖرِتھ وۄنۍ بے وضوٗ کینٛہہ۔ أمِس چھُ تَوَے احتیاط کَرُن، یا چھُس أتنَسٕے میٚژ، اگر سۭتۍ آسہِ پاک میٚژ، أمِس چھُ تیمم کَرُن۔ ٹھیٖک چھا؟ تہٕ نَتہٕ چھَس کینٛہہ شیٖٹ آسٮ۪س، أمِس چھُ تٔمِس شیٖٹ پَکُن، ڈایریکٹ گژھِ نہٕ لَتھ پیٚنۍ أمِس منٛز۔ تٔتھۍ کیٛاہ ووٚن مےٚ لاسٹَس پٮ۪ٹھ فِتنہٕ، فِتنہٕ وَرٲے چھُ نیرُن وضوٗ کَرُن تَتھ چھَنہٕ رَٹان۔ بِلکُل آ۔ وۄنۍ اگر وضوٗوٕچ ضروٗرت پیٚیہِ، پھُٹ نہٕ وضوٗ کینٛہہ، وضوٗ پھُٹ نہٕ کینٛہہ، وضوٗوٕچ پیٚیہِ ضروٗرت۔ مےٚ ووٚن گۄڈٕنیتھٕے، اگر کانٛہہ دَپہِ، نسا وضوٗ چھُ مےٚ، مگر قضایہِ حاجت آو نہٕ، وضوٗ کرنٕچ چھَنہٕ ضروٗرت، یہِ چھُ دَپان، یُتُے یوت تازگی موٗجوٗب کَرٕ بہٕ وضوٗ، اَتھ چھُنہٕ اِجازت کینٛہہ۔ وۄنۍ اگر وضوٗوٕچ پیٚیہِ ضروٗرت، مگر یعنی قضایہِ حاجتٕچ پیٚیہِ ضروٗرت۔ سُے ووٚن نا مےٚ، اگر وضوٗ پھُٹ، تٔتھۍ صوٗرتس منٛز چھُ، چاہے راتس منٛز أمِس وضوٗ پھُٹہِ، چاہے دۄہس منٛز أمِس وضوٗ پھُٹہِ، ییٚمہِ ساتہٕ أمِس وضوٗ اَتٮ۪ن پھُٹہِ، اَتٮ۪ن یَتھ جایہِ یہِ بِہِتھ، یۄس اعتکافٕچ جاے چھےٚ، اَتٮ۪ن أمِس وضوٗ پھُٹہِ، چاہے یُس ٹایم آسہِ، سُہ ٹایم آسہِ، تَمہِ ساتہٕ چھِ أمِس ہُم، ٹھیٖک چھا؟ سُہ مسلہٕ، بیٛاکھ گوٚو، ییٚمہِ ساتہٕ نہٕ وضوٗ پھُٹ کِہیٖنۍ، یہِ ہیٚکہِ، أمِس چھُ اِجازت نیرنُک، مگر نیرُن تہِ چھُس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ وضوٗ کرنٕچ ضروٗرت، یعنی قضایہِ حاجت یِیَس تہٕ تَمہِ پَتہٕ بَنایہِ وضوٗ تَتہِ، ٹھیٖک چھا؟ بِلا ضروٗرت گژھِ نہٕ مسجد منٛز نٮ۪بر نیرُن اَمہِ جایہِ نِش، تہٕ مسجد منٛز گژھِ نہٕ بِلا ضروٗرت نیرُن نٮ۪بر کِہیٖنۍ۔ کِہیٖنۍ۔ بِلکُل، سُہ تہِ چھُ ٹھیٖک۔ اگر کانٛہہ موزٕ تہِ نی، جراب آسہِ سۭتۍ، موزٕ لاگہِ، موزٕ لٲگِتھ تہِ ہیٚکہِ نیٖرِتھ، تہِ تہِ چھُ ٹھیٖک۔ ٹھیٖک چھا؟ ڈایریکٹ پیٚیہِ نہٕ یَتھ مسجد پٮ۪ٹھ لَتھ۔ ٹھیٖک چھا؟ چوٗنٛکہِ وۄنۍ اوس مےٚ صدقاتُک معاملہٕ کروا۔ بہرحال ٹایم ووت، انشاءاللہ یِم صدقات یِم معاملات چھِ، تِم کرو انشاءاللہ۔ مُقرر چھُ گوٚمُت 10 رۄپیہِ۔ تٔتھۍ معاملس منٛز اوس مےٚ وَنُن کہِ 10 کَمن چھُ، تِکیازِ صدقات کِس معاملس منٛز چھِ واریاہ بیٚیہِ چھا، اَسہِ چھِ أکسٕے مسلس تھپھ کٔرمٕژ۔ 10 رۄپیہِ یا 50 یا کیٛاہ گژھِ مُقرر، تہٕ أسۍ چھِ اَمی آیہِ دِوان سٲری۔ چوٗنٛکہِ ٹھیٖک چھُ، یہِ کوٚر ڈِسایڈ، گوٚو یہِ مُفتیانِ عظامو کوٚر یہِ ڈِسایڈ، مگر بہتر طریٖقہٕ چھُ یہِ کہِ اَتھ معاملس منٛز چھِ کھٔزٕر تہِ آمٕتۍ۔ در وقتِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کھٔزٕر دِوان۔ 5 مِنٹ دِیِو تُہۍ مےٚ، سۄ گٔے مہربٲنی، 5 مِنٹ دِیِو تُہۍ مےٚ۔ در وقتِ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ صدقہٕ ٲسۍ کران، کمن کمن چیٖزن ہُنٛد صدقہٕ ٲسۍ یِوان دِنہٕ؟ نمبر 1 کھٔزٕر، نمبر 2 جو، نمبر 3 کشمش، نمبر 4 پنیر۔ اَمہِ یِمن کیٹگری ہُنٛد اوس اکھ اکھ صاع یِوان دِنہٕ۔ کیٛاہ اوس یِوان؟ اکھ اکھ صاع۔ صاع اوس مینن بانہٕ تَتیُک۔ اور صاعس ٲسۍ زٕ قٕسم، اکھ اوس حجازی، بیٛاکھ اوس عراقی۔ شاید آسہِ نہٕ تۄہہِ یِم کتھٕ بوٗزمٕژ کِہیٖنۍ۔ اکھ اوس حجازی، بیٛاکھ اوس عراقی۔ اور ییٚلہِ أسۍ اَمیُک وۄنۍ جدیٖد وٕچھو، جدیٖد پیمانہٕ کیٛاہ اوس یہِ؟ یہِ اوس 4 سیرن ہُنٛد۔ کٔژن؟ 4 سیرن ہُنٛد اوس یہِ۔ اور کینٛہہ علماء چھِ لیکھان، 1 سیر گوٚو 1 کِلوٗ۔ تہٕ کینٛہہ چھِ وَنان، ہسا سیر گوٚو کِلوٗ کھۄتہٕ کم، 9 پوینٹ 9.33 گرام۔ 933 گرام۔ 933 گرام، یہِ چھُ سَمان 1 سیر۔ اَمہِ حساب ییٚلہِ ژور وٕچھو أسۍ، 4 سیر کوٗتاہ گوٚو؟ سُہ چھُ سَمان غالباً 3 کِلوٗ تہٕ 67 پوینٹ شاید، 67 گرام غالباً۔ یعنی أکِس نفرس چھُ واتان تَمہِ پیمانہٕ حساب 3 کِلوٗ تہٕ 67 گرام کھٔزٕر، 3.5 کِلوٗ ایبو چھُ واتان أکِس نفرس کھٔزٕر۔ اگر جو دی تیٚلہِ تہِ چھُس یوٗتاہ واتان، اگر کِشمِش دی تیٚلہِ تہِ چھُس یوٗتاہ واتان، اگر پٔنیٖر دی تیٚلہِ تہِ چھُس یوٗتاہ واتان۔ اور قۭمتس منٛز چھِ فرق، قۭمتس منٛز چھِنہ فرق؟ اور ییٚمہِ ساتہٕ صحابن ہُنٛد دور آو، احنافن ہٕنٛز دٔلیٖل کیٛاہ چھِ؟ احناف دِوان مثلاً نصف صاع ہٮ۪کو دِتھ، اکھ صاع نہٕ، نصف صاع تہِ ہٮ۪کو دِتھ، یعنی نصف مینن بانہٕ تہِ ہٮ۪کو دِتھ، نصف صاع تہِ ہٮ۪کو دِتھ۔ تِکیٛازِ ابو داودس منٛز روایت، صحابن ہٕنٛدِ وقتہٕ ییٚمہِ ساتہٕ کٕنٕک درٛاو زیادٕ، ییٚمہِ ساتہٕ کٕنٕک درٛاو زیادٕ، اَمہِ ساتہٕ دیُت واریاہو صحابو من جملہ فتوا، دوٚپُکھ، کٕنٕک، یُس ییٚتہِ کٕنٕک درٛاو، کٕنٕکُک نصف صاع چھُ کھٔزرن ہٕنٛدِس أکِس صاعس برابر۔ تہٕ لہذا، اور یُس وۄنۍ ییٚتہِ چھُ، غالباً چھُ شاید ییٚتہِ تہِ یِوان دِنہٕ تَمے پیمانہٕ مُطابق، نصف صاع مُطابق۔ اور تٔتھۍ چھُ بَنان آز 68 رۄپیہِ، اور احتیاط موٗجوٗب چھِ دِنہِ 65۔ ٹھیٖک چھا؟ مگر یہِ چھُ مہربٲنی تہٕ مہربٲنی کٔرِتھ، تِکیٛازِ لُکن منٛز چھِ واریاہ کیٹگری، لُکن منٛز چھِ واریاہ طبقہٕ۔ أڑۍ چھِ ہیوٚر، أڑۍ چھِ بۄن، أڑۍ چھِ تَمہِ کھۄتہٕ بۄن۔ یہِ میٲنۍ کتھ تھٲیزیو نوٹ کٔرِتھ۔ کیٛازِ کرن تِم دوست مان تِمن سۭتۍ، یِمن دۄہس چھِ آمدنی 100 رۄپیہِ، ہتن منٛز یِمن آمدنی چھِ۔ اور بیٛاکھ نفر چھُ سُہ، تٔمِس چھِ دۄہس 1000 آمدنی۔ بیٛاکھ نفر چھُ سُہ، تٔمِس چھِ دۄہس لچھ آمدنی۔ یا رٮ۪تہٕ پٲٹھۍ نِمو أسۍ۔ بیٛاکھ چھُ سُہ، چھُ کرورن منٛز۔ طبقہٕ چھِنہ الگ الگ، طبقہٕ چھِنہ الگ الگ۔ اگر کھٔزٕر واتن 4 کِلوٗ یا 3.5 کِلوٗ، کینٛژن علماءن ہٕنٛدِ مُطٲبِق یِم سیر چھِ وَنان 1 کِلوٗ، تِہنٛدِ مُطٲبِق چھِ 4 کِلوٗ واتان، چھِنہ واتان؟ اور یِمن 933 گرام چھِ مانان، تِہنٛدِ حساب چھِ واتان 3.5 کِلوٗ، 3 کِلوٗ 700 گرام، ٹھیٖک چھا؟ لگ بگ۔ اگر یہِ کھٔزٕر أسۍ نِمو، یہِ کوٗتاہ حظ واتہِ؟ کھٔزٕر کِلوٗ کۭتِس چھُ گژھان؟ بازرٕے ریٹ، بازرٕے ریٹ، دُکاندار ریٹ نہٕ کینٛہہ۔ 200۔ سُہ کوٗتاہ گوٚو؟ لگ بگ 700۔ گٔے نا؟ 700 رۄپیہِ لگ بگ۔ أکِس نفرس چھِ واتان 700۔ مگر یہِ چھُ تِمن خٲطرٕ یِمن آمدنی تہِ زیادٕ آسہِ۔ اور کِشمِش اگر امہِ کھۄتہٕ زیادٕ واتہِ، سُہ دِن تِم یِمن امہِ کھۄتہٕ زیادٕ حیثیت آسہِ۔ اور پنیر ژامن اگر یِمن امہِ کھۄتہٕ زیادٕ آسہِ، سُہ واتہِ لگ بگ 1000 رۄپیہِ۔ واتہِ نا اتھ قۭمتھ؟ سُہ دِیہِ سُہ ییٚمِس اربن منٛز آسہِ یا کرورن منٛز آسہِ آمدنی، سُہ دِیہِ ساسٕے ساس۔ اور اگر أسۍ پننِس یتھ گامس منٛز وٕچھو، یتھ اگر ہاے گژھِ لچھ، کم از کم کرن تِم، دِیِن کھٔزرٕ حساب، دِیِن کھٔزٕر 4 کِلوٗ حساب، دِیِن نفرس 4 کِلوٗ، یا امیُک قۭمتھ امہِ حساب دِیِن۔ سُہ مہٕ کٔرِن اتھ لۄکٹِس درجس تھپھ کینٛہہ۔ یہِ چھُ لگ بگ تٔمِس خٲطرٕ، تِکیٛازِ گۄڈٕنیتھ وَنہٕ بہٕ تۄہہِ یہِ کَتھ، تِکیٛازِ اَتھ لَگہِ نہٕ اَصلی اَکھ جُمعہ لَگہِ اَتھ برابر۔ گۄڈٕنیتھ وٕچھِو تُہۍ یہِ کَتھ، صدقے فطر چھُ وٲجِب، صدقے فطر چھُ وٲجِب، مگر وٲجِب چھُ تٔمِس پٮ۪ٹھ ییٚمِس پٮ۪ٹھ زکوٰۃ چھُ فرض۔ بوٗزِو، یُس 52.5 تولن چاندِ ہُنٛد مٲلِک آسہِ، یا 7.5 تولن ہُنٛد، مگر 7.5 تولہٕ سۄن مٲنِو یَتھ منٛز کینٛہہ، یہِ چھُ تیٚلہِ زیادٕ واتان، تیٚلہِ واتہِ نہٕ کٕہٕنۍ۔ أسۍ دِمو أتھۍ تھپھ۔ ییٚمہِ ساتہٕ اَتھ چھُ علماہن ہٕنٛز تَوَے راے، ییٚمہِ ساتہٕ زکوٰۃ دِنُک معاملہٕ آسہِ نا واتان، اَمہِ ساتہٕ گژھِ نہٕ ہانُن، تھٔدِس دِنۍ تھپھ، تِم واتان 3 لَچھ یا 3.5 لَچھ رۄپیہِ واتان تِم، تُہۍ دٔپِو، اَسہِ کَتہِ چھُ تیوٗتاہ جمع؟ نہ، تُہۍ کٔرِو چنٛچ، 52.5 تولہٕ چٲنۍ چھُ، ییٚمِس نِش 52.5 تولہٕ چٲنۍ آسہِ، سورُے خرچہٕ ژٔٹِتھ، باقٕے اخراجات ژٔٹِتھ، ییٚمِس نِش 52.5 تولہٕ چٲنۍ آسہِ یا اَمیُک قۭمَتھ واتہِ، یہِ کوٗتاہ واتہِ؟ غالباً واتہِ 40، 41 ساس رۄپیہِ واتہِ۔ لگ بگ چھُ سارنٕے نِش وٕنکیٚنَس۔ یہِ چھُنہٕ تیوٗتاہ رقم، یہِ چھُنہٕ نقدٕے یوت کینٛہہ، یہِ ہیٚکہِ کُنہِ تہِ طریٖقَس منٛز، ٹھیٖک چھا؟ کُنہِ تہِ طریٖقَس منٛز گژھِ یہِ آسُن۔ أمِس پٮ۪ٹھ چھِ یہِ زکات، أمِس پٮ۪ٹھ چھِ یہِ صدقے فطر وٲجِب، صدقے فطر وٲجِب۔ مگر یِمن پٮ۪ٹھ نہٕ وٲجِب، یِم اَمہِ بۄن چھِ، یِمن نِش نہٕ کِہیٖنۍ تہِ چھُ، تِمن تہِ چھُ مگر یہِ دیُن۔ دٔپِو تِم کیٛازِ دِن؟ تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو فرض رسول اللہ، حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، ارشاد فرماوان، فرمو فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر طہرة للصائم من اللغو والرفث۔ فرموکھ، فرض کوٚر رسول اللہ صلی اللہ علیہ وسلم صدقے فطر۔ فرض کوٚر رسول اللہ صلی اللہ علیہ وسلم یہِ صدقے فطر۔ کیٛازِ؟ اتھ کیٛاہ فٲیدٕ چھُ؟ طہرة للصائم من اللغو والرفث وطعمة للمساکین۔ فرموکھ، تاکہِ یِم تۄہہِ روزن منٛز کُنہِ قٕسمٕچ لغزش آسہِ گٔمٕژ، کُنہِ قٕسمُک کانٛہہ غلطی آسہِ گٔمٕژ، تَمہِ سۭتۍ گژھِ، ییٚمہِ سۭتۍ گژھِوٕ تلٲفی۔ کَمہِ سۭتۍ؟ ییٚلہِ تُہۍ صدقے فطر کٔرِو ادا، اَمہِ سۭتۍ گژھِ سۄ غلطی تۄہہِ معاف۔ کۭتیٛاہ فٲیدٕ گوٚو؟ گوٚو نا اکھ فٲیدٕ، اکھ فٲیدٕ۔ دوٚیِم کیٛاہ چھُ؟ وطعمة للمساکین، بیٚیہِ میلہِ اَمہِ سۭتۍ مسکیٖنن تہِ۔ تِم تہِ کھٮ۪ن کانٛہہ چیٖز، تِم تہِ کرن عیٖز ہٕنٛز خوشی مناوان۔ کۭتیٛاہ فٲیدٕ چھِس وۄنۍ؟ زٕ فٲیدٕ۔ گوٚو، یِمن پٮ۪ٹھ آلریڈی یہِ صدقے فطر فرض وۄنۍ گوٚو، وٲجِب وۄنۍ گوٚو، تِمن چھُ یہِ کُنہِ تہِ صوٗرتس منٛز ادا۔ اگر نہٕ کرن تہِ تِم گژھن گۄنہہ گار، تِم گژھن گۄنہہ گار۔ مگر یِم وۄنۍ اَمہِ لیولہِ بۄن چھِ، یِمن نِش نہٕ یِم 40 یا 41 یا 42 ساس آسن، جمع یا نقد یا جنس آسہِ نہٕ کینٛہہ، غُربت، غریٖبی یا غریٖب آسن، تِم کٔرِو سا ہُتھۍ تھپھ کتھ، تِم دِیِن ہُمے حساب صدقے فطر۔ یُس نا لور، لۄکُٹ درجہٕ چھُ اتھ، نصفہٕ صاع مطابق 100 رۄپیہِ، تمے حساب دیٖتن، تِکیازِ اکھ فٲیدٕ میلہِ۔ دۄشوے فٲیدٕ میلن، دۄشوے فٲیدٕ میلن۔ مگر اکھ فٲیدٕ چھُ یہِ کہِ روزدار چھُنہ سُہ تہِ روٗدمُت، اگر غریٖبٕے چھُ مگر روزدار چھُ روٗدمُت، غلطی آسٮ۪س گٔمژٕے، وننس دپنس منٛز آسہِ، روزن ہٕنٛدِس حالتس منٛز آسٮ۪س کینٛہہ وٕچھنس کرنس منٛز غلطی گٔمٕژ، امہِ سۭتۍ گژھِ نا تلٲفی، گژھِ نا تلٲفی؟ کیٛازِ نبی صٲبن فرموو، گۄڈٕنیُک فٲیدٕ چھُس یہِ کہِ یۄس کانٛہہ غلطی آسہِ روزن درمیان گٔمٕژ، امہِ سۭتۍ گژھٮ۪س تلٲفی۔ لہذا مہ روٗزِن کُنہِ پتھ، معاف چھُنہٕ کٲنٛسے، سٲری دِیِن۔ اور وۄنۍ اگر کُنہِ وجہ یُس یہِ صاحبِ نصاب آسہِ نہٕ کینٛہہ، وۄنۍ اگر أمِس کُنہِ وجہ ہیٚکہِ نہٕ دِتھ، اگر نہٕ ہیٚکہِ دِتھ، مگر گۄناہ گار تہِ گژھِ نہٕ۔ تۄہہِ چھُو حظ کَتھ فِکرِ تران؟ گۄناہ گار تہِ گژھِ نہٕ، مگر ییٚمِس پٮ۪ٹھ فرض یہِ گژھان چھےٚ، وٲجِب یہِ گژھان چھےٚ، ییٚمِس منٛز تِم شرط چھِ لبنہٕ یِوان، یِم مےٚ اوٚتام عرض کٔرۍ، تٔمِس چھُ کُنہِ تہِ صوٗرتَس منٛز یہِ ادا کَرُن۔ تہٕ وۄنۍ اگر کُنہِ وجہ تٔمِس تہِ روٗد یہِ ادا کرنٕے، مثلاً کینٛہہ مسلہٕ گوٚو تیُتھ سُہ تہِ کہِ عیٖد نٮ۪ماز آیہِ پرنہٕ، عیٖد نٮ۪ماز آیہِ پرنہٕ، أمۍ ہیوٚک نہٕ یہِ عیٖد نٮ۪مازِ برونٛہہ برونٛہہ ادا کٔرِتھ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ أمِس؟ یہِ مۄکلیوا وقتٕے أمِس؟ نہ، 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 یہِ ہیٚکہِ اَمہِ پتہٕ تہِ ادا، یہِ ہیٚکہِ اَمہِ پتہٕ تہِ ادا کٔرِتھ۔ أمِس چھُ اجازت، یِم مٔشرٲیِن نہٕ پتہٕ کینٛہہ، یہِ ہیٚکہِ قضٲیی طور ہیٚکہِ یہِ اَمہِ پتہٕ تہِ ادا۔ ییٚمہِ ساتہٕ أمِس ٹایم میلہِ، عیٖد نٮ۪مازِ پتہٕ پیومُس یاد، مےٚ روٗد یہِ ادا کرنَے، یا کُنہِ مُشکِلس منٛز اوس، چھُنہ مسجد تہِ گژھان، تیُتھ کینٛہہ مُشکِل چھُ اِنسانس پٮ۪وان، اللہ تعالیٰ دِیِن نجات، کُنہِ مُصیٖبتس منٛز آسہِ، أمِس روٗد نہٕ خیال کِہیٖنۍ، ییٚمہِ ساتہٕ یاد پیٚیَس، فوراً کٔرِن تَمہِ ساتہٕ ادا۔ یہِ مہ دٔپِن کہِ وۄنۍ مۄکلیو شاید ٹایمٕے، وۄنۍ چھُ فضوٗل، نہ، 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 بلکہِ أمِس چھُ یہِ ادا گژھان، بلکہِ فرموو رسول صلی اللہ علیہ وسلم بیٚیہِ کہِ جایہِ، أتی فرمووُکھ، من أداها قبل الصلاة فهي زكاة مقبولة۔ فرمووُکھ، ییٚمۍ نٮ۪مازِ برونٛہہ یہِ زکوٰۃ کٔر ادا، تٔمِس گٔے قبوٗل یہِ زکوٰۃ، تٔمِس گوٚو قبوٗل یہِ صدقہٕ۔ من أداها بعد الصلاة، مگر ییٚمۍ نٮ۪مازِ پتہٕ کوٚر ادا، ییٚمۍ نٮ۪مازِ پتہٕ کوٚر ادا، فهي صدقة من الصدقات، سُہ چھُ تیُتھُے ہیوٗ صدقہٕ یُتھ باقٕے صدقہٕ چھِ، مگر پتھ گژھِ نہٕ روزُن کینٛہہ، اَمہِ پتہٕ گژھِ یہِ ادا کرُن۔ تہٕ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیق۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ یا اللہ، از کر سانٮ۪ن گۄناہن، از کر ییٚمہِ جماعت کٮ۪ن گۄناہن، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ کرکھ نا یِم جماعت کٮ۪ن حالن پٮ۪ٹھ۔ یا اللہ از یس یہِ حاجت آسہِ کر روا۔ یا اللہ از یس یہِ نیک مقصد آسہِ کر روا۔ یا اللہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ یِم از بٮ۪مار تِمن شفا۔ یِم یتھ جماعتس اندر بٮ۪مار تِمن شفا۔ یِم سانٮ۪ن گرن منٛز در بستر بٮ۪مار تِمن شفا۔ یا اللہ یِم ہسپتال وانن منٛز چھِ زیر علاج، یا اللہ تِمن شفا۔ یا اللہ یِم یِمن عظیٖم دۄہن اندر تہِ چھِ گرٕ نٮ۪بر ہسپتالن اندر زیر علاج، یا اللہ تِم کرُکھ تتہِ آزاد۔ یا اللہ تِمن بخش شفا۔ یا اللہ یِم قٲد خانن منٛز چھِ بنٛد آمٕتۍ کرنہٕ، یا اللہ تِہُنٛد عیال چھُ ترسان تِمن ملاقات باپتھ۔ یا اللہ کر تکھ تِم تتہِ آزاد۔ یا اللہ کر تہٕ تِہنٛدِ آزٲدی ہُنٛد سامان پٲدٕ۔ کر تہٕ تِہنٛدِ آزٲدی ہُنٛد سامان پٲدٕ۔ کر تہٕ تِہنٛدِ رہٲیی ہُنٛد سامان پٲدٕ۔ یا اللہ یُس یتھ ظُلمس اندر ہٮ۪نہٕ آمُت، یا اللہ سُہ کرُن تمہِ ظُلمہٕ منٛز آزاد۔ یُس یتھ مُشکلس منٛز ہٮ۪نہٕ آمُت، یا اللہ سُہ کرُن تمہِ مُشکل منٛز آزاد۔ أکۍ دوستن چھِ 500 سوٗزمٕتۍ مسجد پاکس نیاز۔ یا اللہ، أمِس چھِ موج بٮ۪مار، یا اللہ، تٔمِس بخش شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔